مگر چانہِ سمجھاونہٕ خٲطرٕ چھُس بہٕ اَتھ لیولہِ وَسان۔ خۄدا ٲسِتھ کہِ بہٕ چھُس چٲنۍ ماحولٕچ زٮ۪و استعمال کران۔ چٲنۍ اوٚنٛد پوٚت یۄس ژےٚ زٮ۪و چھے گرس منٛز دۄہس، سۄے زٮ۪و چھُس بہٕ ژےٚ کتھ فکرِ تارنہٕ خٲطرٕ استعمال کران۔ ییٚلہِ یِمن چیٖزن ہٕنٛز نظر پیٚیہِ، انسانس چھُ دراصل خۄدا ونان، ژےٚ کتھ پٮ۪ٹھ چھے نشہٕ؟ ژےٚ چھا ستھ پور بلڈنگ بنٲومٕژ؟ ژےٚ چھِ یہِ زٔمیٖن ہے مٔلۍ ہیٚژمٕژ، ژےٚ چھا گاڑٮ۪ن ہُنٛد بوج، ژٕ چھُکھا سرٛنٛڈٕ ہیوٗ مٔہنیوٗ؟ ژٕ چھُکھا سرٛنٛڈٕ ہیوٗ مٔہنیوٗ؟ ژٕ چھُکھا پہلوان پانس ونان، چھُنہ؟ اے انسانا، ژٕ سونٛچ وارٕ، چٲنۍ مثال چھِ تماشہٕ وٕچھان یِمو میٛانیو مثالو سۭتۍ۔ کۭتیٛاہ گژھن گُمراہ، گژھن گُمراہ، پروپیگنڈا وٲلۍ گژھن۔ وَیَہْدِی بِہِ کَثِیٖرًا، بیٚیہِ چھُس وٕچھان کۭتیٛاہ لبن ہدایت۔ بنے زٕ۔ یہِ تہِ چھُس وٕچھان کۭتیٛاہو کوٚر یہِ ایٚکسیپٹ۔ تِمو کٔر نہٕ لب کُشٲیی، تِمو ووٚن فَیَعْلَمُونَ أَنَّهُ الْحَقُّ۔ تِمو ووٚن یہِ چھُ صحیح۔ یہِ ووٚن خۄداے نِش صحیح۔ یہِ ووٚن سٲنۍ رسوٗلِ پاکن نِش صحیح۔ یہِ درٛاو آز وجوٗدِ رحمتاً للعالمین۔ اَتھ چھُنہٕ شرٲے۔ تِمو زون یہِ چھُ صحیح۔ لب کُشٲیی کٔرٕکھ نہٕ کُنہِ جایہِ۔ وۄنۍ یِمن مانُن اوس نہٕ، فیقولون، تِمو کوٚر۔ أمِس کیٛاہ پیٚیہِ مٔسۍ سٕنٛز دٔلیٖل دِنۍ؟ یے خۄدا وَنان چھُ، یے کلام اللہ چھُ، سُہ چھُ وَنان، مےٚ چھُ غرض اَمہِ منٛز، مےٚ چھِ زٕ کَڑٕنۍ نٔنۍ، گُمراہ تہٕ بیٚیہِ ہدایتہٕ وٲلۍ۔ یُضِلُّ بِہِ کَثِیٖرًا، بِہِ گوٚو اس سے، because of this, وجہ تشبیہ یۄس چھےٚ، اَمہِ سۭتۍ ہسا چھُ مےٚ غرض، یُضِلُّ بِہِ کَثِیٖرًا، شُمار روٚستُے میٲنۍ بنٛدٕ گژھن اَمہِ سۭتۍ گُمراہ۔ وَیَہْدِی بِہِ کَثِیٖرًا، اَمے مثالہِ سۭتۍ لبن شُمار۔ وٕچھان کۭتیٛاہ کٔر ژھۄپہٕ، کۭتیٛاہ کوٚر لبیک، کۭتیٛاہ روٗدۍ اَتھ سۭتۍ، رسوٗلِ پاکس سۭتۍ، کۭتیٛاہ دیُت حوصلہٕ اَتھ سۭتۍ، کۭتیٛاہ دیُت مَٹہِ مَٹہِ، ژٕ مہ حظ بَر پَرواے، کۭتیٛاہ دیُت جواب تہِ صاحب صٲبو ہُمن، آسہِ نا دیُتمُت جواب تَمہِ ساتہٕ۔ مگر یہِ تہِ حظ چھُس بہٕ وٕچھان کم گٔے گُمراہ، تِمن کوٚرُن ناو فاسق۔ گوٚو فاسق یُس چھُ، أمِس چھُنہٕ مانٕنۍ دٔلیٖل کِہیٖنۍ خۄداے سٕنٛز۔ أمۍ کوٚر خۄدایَس جرح۔ کَتھ بارَس منٛز چھُ دُنیا رَلان یَتھ سۭتۍ؟ کَتھ بارَس منٛز چھُ سانٮ۪ن آسمانَن ہٕنٛز دٔلیٖل، تارک تہٕ آسمان، زٔمیٖن وغٲرٕ، سورُے کینٛہہ یہِ دُنیا چھُ ماسِوا خۄدا؟ تَتھ کیٛازِ ووٚنُکھ؟ اَتھ چھِ وَنان وجہ تشبیہ۔ یہِ گژھِ نا سوال پٲدٕ؟ سوال ہیٚکہِ سٹوٗڈنٛٹ کٔرِتھ، یہِ نے رَلٲنۍ چھُنہٕ، یہِ نے ہیٚچھنٕے چھُنہٕ، یہِ نے کِہیٖنۍ چھُنہٕ۔ یہِ کہِ یہِ پھُٹ، یَتھ لٲج مےٚ، یہِ مۄکلیو۔ تہٕ آسمان کَتہِ چھُ رَلان یَتھ سۭتۍ؟ زٔمیٖن کَتہِ چھِ؟ پہاڑ کَتہِ چھِ رَلان یَتھ سۭتۍ؟ مگر یہِ مثال کُس دِوان؟ یہِ چھُ خۄدا تعالیٰ۔ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ محترم ناظرین، صوفی کتھا قسط نمبر 59 ہٮ۪تھ چھِ أسۍ تۄہہِ برونٛہہ کنہِ حٲضِر۔ تُہۍ چھِو زانان کہِ أسۍ ٲسۍ کران یہِ پروگرام پچھوار، 15 دۄہہِ ٲسۍ أسۍ تۄہہِ تام یہِ پروگرام واتناوان۔ چوٗنٛکہِ أسۍ چھِ آز کتھ کران کل فخارس متعلق، یُس زن تۄہہِ اَسہِ وعدٕ کوٚرمُت اوس مولانا صٲبن۔ تہٕ تُہنٛز تشنگی مدِ نظر رٔٹِتھ تہٕ یہِ موضوع ؤلۍ ؤلۍ برونٛٹھ پکناونہٕ خٲطرٕ ووٚن تۄہہِ مولانا صٲبن کہِ أسۍ کرو یہِ ٲٹھے دۄہہِ۔ آز چھِ أسۍ ٲٹھے دۄہہِ تۄہہِ برونٛہہ کُن یِوان، محض تُہنٛز تشنگی مدِ نظر رٔٹِتھ۔ تہٕ بہرحال، تُہۍ چھِو زانان کہِ أسۍ چھِ آز کتھ کران کل فخار۔ اتھ لفظس چھِ أسۍ وضاحت کران بدہانِ مولانا شیخ عبدالغنی بٹ صٲب۔ تہٕ پٔتمِس پروگرامس منٛز کٔر اَسہِ کتھ، یُس یہِ کل فخار چھُ، یہِ مُژروو اَسہِ علیحدٕ علیحدٕ، کٔڑۍ اَسہِ اَمِکۍ حرف، کیف چھُ، الف چھُ، لام چھُ، فے چھُ۔ تہٕ گۄڈٕنِکِس حرفس پٮ۪ٹھ کٔر اَسہِ ویوٚٹھ پوٗٹھ کتھ علمِ ابجد کہِ حسابہٕ، سُہ گوٚو کیفس متعلق۔ تہٕ مےٚ باسیو تَمہِ ساتن تہِ کہِ اَسہِ کوٚر اکھ پروگرام اَتھ پٮ۪ٹھ تہٕ دوٚیِم پروگرام کرو دوٚیمِس حرفس پٮ۪ٹھ، تہٕ مگر مولانا صٲبن ووٚن تَمہِ ساتہٕ کہِ اَتھ روٗز اَسہِ تشنگی کہِ اَتھ گٔے نہٕ پوٗرٕ وضاحت کِہیٖنۍ۔ تہٕ أزیُک پروگرام یُس چھُ، اَتھ تہِ کَرو أسۍ آز، یَتھ پروگرامَس منٛز تہِ کَرو أسۍ أتھۍ کیفَس پٮ۪ٹھ کَتھ۔ تہٕ أسۍ کَرو مولانا صٲبَس گُزٲرِش کہِ یُس یہِ کیف چھُ، أسۍ سَمجھٲیِو تۄہہِ واریاہَن زبٲنٮ۪ن منٛز پٔتمِس پروگرامَس منٛز، تہٕ آز ؤنۍتو اَسہِ کہِ اَتھ کیٛاہ روٗد اَسہِ پَرٕ تہٕ یہِ پَکنٲیتو برونٛہہ کُن۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ بیٚیہِ تۄہہِ سۭتۍ کَتھ کران تَمہِ آیہِ کریٖمٕچ، یَتھ آیہِ کریٖمَس منٛز اِنسٲنی تخلیٖقٕکۍ مرحلُک ٲخری پڑاو چھُ، یۄس مُکمل آیت چھِ یِتھ پٲٹھۍ، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، خلق الانسان من صلصال کالفخار۔ تہٕ یُس یہِ مرکب لفظ چھُ صلصال کالفخار، تہٕ صلصالس ووٚن اَسہِ پٔتمہِ مجلسہِ منٛز، یہِ چھِ آواز اکھ۔ تہٕ پتہٕ چھُ وٕنکیٚس تہِ اَسہِ اکھ مرکب لفظ کالفخار۔ تہٕ کالفخارٕکۍ یِم الگ الگ جُز کٔڑۍ اَسہِ، کیف، لام، الف، لام، فخ تہٕ خار۔ تہٕ اوٚتَتھ ییٚلہِ أسۍ واتو یِمَن حرفَن نِش تہٕ تَمہِ ساتہٕ کَرو یِہٕنٛز وضاحت۔ تہٕ فی الحال کوٚر اَسہِ اَمہِ مرکب لفظُک گۄڈٕنیُک حرف، یَتھ اصلی ناو چھُ حرفِ کافِ تازی تہٕ کٲشِر پٲٹھۍ کیٖف۔ یہِ کوٚر اَسہِ تۄہہِ برونٛہہ کَنہِ پیش حروفِ تہجی کِس حیثیتس اندر۔ خاص حروفِ تہجی اردو زبٲنۍ ہُنٛد چھُ، فارسی زبٲنۍ ہُنٛد چھُ، عربی چھُ، ہندی چھُ یا انگریزی چھُ یا کٲشُر چھُ۔ یِمن مختلف زبٲنٮ۪ن کۄس پلیس چھِ اَتھ، تہِ تہِ کوٚر اَسہِ بیان۔ ہُتھ زبٲنہِ منٛز کَتٮ۪تھ چھُ یہِ، ہُتھ زبٲنہِ منٛز کَتٮ۪تھ چھُ یہِ، یَتھ أسۍ وَنان چھِ پلیس ویلیو، یعنی کَتٮ۪تھ اوٚن اَسہِ یہِ رٔٹِتھ۔ اَمہِ پَتہٕ کوٚر اَسہِ ابجدی حِسابَس منٛز تہِ تَتٮ۪تھ کیٛاہ ویلیو چھُ اَتھ تہٕ بیٚیہِ تَتٮ۪تھ کۄس جاے چھِ اَتھ۔ تہٕ پَتہٕ ووٚن مےٚ تۄہہِ بیٚیِس قٕسطس منٛز تہِ ہسا کَرو أسۍ أتھۍ بارَس منٛز کَتھ۔ وۄنۍ ٲسِو تُہۍ لگ بگ تشنہٕ، اگر ییٖژ وضاحت گٔے پٔتمہِ مجلِس منٛز گٲنٛٹَس أتھۍ أکِس حرفَس، تہٕ از کیٛاہ وضاحت آسہِ از مزیٖد أتھۍ بارَس منٛز؟ مےٚ باسان، یہِ چھِ اکھ لمحہ فکر کہِ از کیٛاہ آسہِ، یِتھ پٲٹھۍ بشیر صٲبَس ژوٚل شاید نیٖرِتھ، تہٕ از بوزہو أسۍ، از کیٛاہ پَرٕ چھُ اَتھ حرفَس روٗدمُت، تہِ بوزہو أسۍ۔ تہٕ انشاءاللہ تُہۍ روٗزِو بوزان، تہٕ بیٚیہِ یِتھ پٲٹھۍ تُہۍ بوزان ووتوٕ، تہٕ خاص کر یَتھ لفظس مُتعلق چھُ زیادَے پَہم سنجیدگی ہاوٕنۍ اَسہِ، کیٛازِ یہِ چھُ علمی مٲدانَس منٛز أسۍ وٕنکیٚس زیادَے پَہمَتھ۔ تُہۍ چھِو بوزَن وٲلۍ ادبَس سۭتۍ وابستہٕ، یِم زَن اَسہِ فون کالٕز چھِ یِوان، تِم چھِ سٲری سکالرس، مُختٔلِف شعبَن منٛز کٲم ٲسمٕتۍ کران یا وٕنکیٚس تہِ۔ تہٕ أسۍ چھِنہٕ کُنہِ منٛز مُجرا، یہِ أسۍ بار بار وَنان چھِ، مگر یہِ چھِ علمی لیولٕچ کَتھ، یہِ چھِ قرآنٕچ تفسیٖر، یہِ چھِ اَکہِ آیہِ کریٖمٕچ تفسیٖر، تہٕ اَتھ کٔرۍ اَسہِ الگ الگ جُز۔ لہذا چھُ مےٚ باسان، اَسہِ تہِ پَزِ سوٗنٛچِتھ سَمجھِتھ اَتھ بارَس منٛز کَتھ کَرٕنۍ، تاکہِ یہِ گٔژھ نہٕ ۂج گژھٕنۍ، تہٕ تۄہہِ تہِ پَزِ کم از کم بیٚیہِ تہِ تکلیٖف ہیوٚن وارٕ پٲٹھۍ فِکرِ منٛز، یہِ ذہنَس منٛز اَنُن۔ تہٕ از کَرو أسۍ اَتھ کیٖفَس، یعنی کافِ تازِیَس کَتھ قوٲعدٕکہِ حِساب۔ اوٚتام اوس حروفِ تہجی کہِ حِساب۔ دوٚیِم جُز چھُ اَتھ قوٲعدی حِساب۔ قوٲعدی، یَتھ أسۍ وَنو گرٛامرٕکہِ حِساب۔ قوٲعدی صوٗرت کیٛاہ چھِ اَتھ یَتھ لفظس منٛز؟ یہِ کُس ویلیو چھُ تھاوان اَتٮ۪تھ؟ یہِ کُس حیثیت چھُ تھاوان اَتٮ۪تھ؟ یہِ کُس طاقت چھُ تھاوان اَتٮ۪تھ؟ اَتھ وَنو قوٲعدی صوٗرت کیٛاہ چھَس۔ اوترٕ اوس حروفِ تہجی کِس صوٗرتس منٛز کیٛاہ چھُ یہِ اَتٮ۪تھ۔ از چھُ اَمے ادبُک دوٚیِم حصہٕ اَتھ، یَتھ وَنو دوٚیِم پڑاو، سُہ گوٚو اَسہِ قوٲعدی صوٗرت کیٛاہ چھِ اَتھ کافِ تازِیَس۔ تہٕ یہِ چھِ علامت، یہِ کیٖف چھُ اَتٮ۪ن علامت، یَتھ أسۍ وَنو، یہِ چھُ حرف اَکھ أکِس چیٖزَس مُتعلِق، أکِس شیٚیہِ مُتعلِق، یَتھ أسۍ وَنو تشبیٖہ۔ اَتٮ۪ن چھُ یہِ اَکُے حرف، آسُن گوٚژھ یہِ زٕ ترٛےٚ حرف، اَتھ بَنہِ ہے یہِ لفظ۔ مگر عربیَس منٛز چھُ اَکھ خاص قٲیدٕ، کُنہِ ساتہٕ چھُ اَکُے حرف دِوان دۄن ترٛٮ۪ن حرفَن ہٕنٛز کٲم۔ تہٕ ییٚتٮ۪تھ یہِ حرفِ تشبیٖہ چھُ، ییٚلہِ أسۍ اَتھ ترجمہٕ کَرو، یَتھ کَرو أسۍ ترجمہٕ، حالانکہِ یَتھ گژھِ نہٕ ترجمہٕ، یہِ چھُ اَکُے حرف، مگر ییٚلہِ یہِ تشبیٖہ اندر أسۍ یہِ بیان کَرو، یَتھ گژھِ اُردو پٲٹھۍ ترجمہٕ جیسے، جیسے، یعنی یِتھ پٲٹھۍ، یعنی یُتھ، اُردو پٲٹھۍ گژھِ اَتھ یِتھ۔ اگر وۄنۍ أتھۍ حرفَس أسۍ کَرو فارسی پٲٹھۍ ترجمہٕ، أتھۍ کیٖفَس، بحیثیتِ تشبیٖہ ہُنٛد حرف، اَتھ وَنو وۄنۍ حرفِ تشبیٖہ۔ یہِ چھُ یَتھ لفظَس منٛز حرفِ تشبیٖہ۔ اُردوَس منٛز چھُ حرفِ تشبیٖہ جیسے، یعنی یُتھُے۔ تہٕ فارسیَس منٛز چھُ مانند۔ مانند گوٚو اسی طرح، اس جیسے۔ انگریزیَس منٛز چھُ اَتھ یِوان ایز تہِ تہٕ لایک تہِ۔ لایک دِس، ایز دِس، یعنی ایز گوٚو جیسے، لایک یعنی یُتھُے ہسا۔ یِم چھِ اَتھ انگریزی۔ تہٕ کٲشِر پٲٹھۍ گژھِ اَتھ کیٖفَس ترجمہٕ زَن تہِ، زَن تہِ۔ بیٛاکھ لفظ کَروس ہو بہ ہو، حالانکہ یہِ چھُ فارسی لفظ تہٕ مگر کٲشِر پٲٹھۍ تہِ چھِ وَنان، یہِ ہسا چھُ رَلان ہو بہ ہو ہُمِس سۭتۍ۔ انگریزیَس منٛز گژھٮ۪س بیٛاکھ لفظ یُس أسۍ عام گرن منٛز بولان چھِ، پتہٕ تِم اَن پَڑھ چھِ یا پٔرۍمٕتۍ چھِ، شُرِس چھِ وَنان أسۍ، یہِ ہسا چھُ ڈبل پارٹ۔ کٲنٛسہِ چھِ شکل آسان کٲنٛسہِ ہِش، یہِ ہسا چھُ زَن تہِ ڈبل پارٹ ہُمِس۔ مگر یِم چھِ أسۍ کٲشرِ لفظ گرن منٛز بولان، تِمو چھُنہٕ آسان پوٚرمُت۔ ییٚلہِ تِم دۄن چیٖزن وٕچھان چھِ یا دۄن شخصن، پتہٕ چھِ کِچنس منٛز وۄتھان یہِ کتھ۔ پتہٕ چھِ سٲنی کوٗر یا کانٛہہ بچہٕ آسان چھُ، یہِ ہسا چھُ ڈبل پاٹ۔ Double pot. سُہ چھُ انگریز لفظٕے بولان۔ مگر یُس یہِ بوزان چھُ، یہِ، سُہ چھُنہٕ اتھ ونان کِہیٖنۍ، مگر سُہ چھُ سنان پانہٕ ؤنۍ، ییٚمۍ کوٚر اکھ انگریز لفظ استعمال۔ تہٕ ڈبل پاٹ یعنی تٔمۍ سُنٛد ہیوٗ، تٔمِس سۭتۍ ہیوٗ۔ کٲشُر ہیوٗ۔ بیٛاکھ لفظ تہِ چھُ اتھ انگریزی پٲٹھۍ ڈِٹو، DITTO۔ ڈِٹو گوٚو أمۍ سُنٛد ہیوٗ۔ یِم چھِ اتھ، یعنی ییٚتہِ آیہِ لفظ باضٲبطہٕ باقین زبٲنٮ۪ن منٛز، یعنی زٕ ترٛےٚ حرف رلے، ایز، یہِ چھُ زٕ حرف، لایک، یہِ چھُ ترٛےٚ حرف، جیسے، یہِ چھُ ترٛےٚ حرف، مانند فارسی پٲٹھۍ، ہو بہ ہو۔ وۄنۍ وٕچھو، ییٚتٮ۪ن چھُ عربیَس اکھ خصوٗصیت، یہِ نۄمو لفظو دیُت معنی، تہِ دیُت ییٚمۍ کیٖتھ نہٕ یوت أکی حرفن۔ وۄنۍ ییٚلہِ یتھ رلاوو، معنی کیٛاہ نیرِ یتھ؟ حالانکہ وُنہِ وٲتۍ نہٕ أسۍ اوٚتتھ کینٛہہ، مگر تُہنٛز تشنگی دوٗر کرنہٕ خٲطرٕ بناوو أتھۍ اَتھ ترجمہٕ، یتھ کرو وۄنۍ ترجمہٕ، کل فخارس۔ کل فخار، فخار گوٚو نوٚٹ، تہٕ نٹِچ دٔلیٖل وۄتھِ تمہِ ساتہٕ اصل پٲٹھۍ، ییٚلہِ أسۍ فخارس نِش واتو۔ واتو۔ اتھ منٛز چھُ وُنہِ الف لام تہِ اَسہِ وننَے، چھُنہ؟ یہِ الف لام۔ کل فخار، ییٚلہِ یہِ وۄنۍ حرفِ تشبیہ چھُ، اتھ گژھِ ترجمہٕ گڑھا جیسے اردو پٲٹھۍ۔ فارسی پٲٹھۍ گژھٮ۪س مانندِ سبو، مانندِ سبو، سبو گوٚو نوٚٹ، مانندِ سبو۔ انگریزی پٲٹھۍ گژھٮ۪س as pottery, POTTERY، as pottery، زن تہِ چھُ نوٚٹ، یا لایک پوٹری۔ اتھ ؤنۍ مےٚ زٕ لفظ، لایک تہِ گژھان تہِ چھُ، یہِ تہِ گژھان۔ وۄنۍ چھُ کٲشِر پٲٹھۍ زن تہِ نوٚٹ۔ نوٚٹ ہیوٗ۔ نوٚٹ ہیوٗ، ہو بہ ہو نوٚٹ۔ آیہِ اتھ یہِ آو ترجمہٕ۔ یہِ ترجمہٕ اوس نہٕ مےٚ کرُن وُنہِ۔ یہِ کوٚر مےٚ ییٚمہِ موٗجوٗب کہِ اَسہِ توٚر اَمہِ سۭتۍ فِکرِ، یہِ کیٛاہ معنی دِوان چھُ۔ نوٚٹ ہیوٗ، جیسے گڑھا، آیہِ نا؟ تہٕ أسۍ پَکو وۄنۍ برٛونٛہہ کُن اَتھ اَصٕل پٲٹھۍ وضاحت کرنہٕ خٲطرٕ۔ یُس اَسہِ ووٚن، یہِ چھُ علامتِ تشبیہ۔ علامتِ تشبیہ۔ گۄڈٕ وٕچھو أسۍ تشبیہ کیٛاہ گٔے۔ ییٚتہِ پٮ۪ٹھ گٔے وۄنۍ اَصٕل یَتھ صوٗرت، گرٛامری صوٗرت۔ اَسہِ چھِ گرٛامرَس منٛز واریاہ لوٲزمات۔ تَتھ منٛز چھُ مُذکر مونث، واحد جمع، فعل، اسم، ماضی، حال، استمرار چھُ، یِم چھِ واریاہ چیٖز۔ تَتھ منٛز چھِ قناعات چھُ، رموزات چھِ تہٕ تشبیہات چھُ۔ تہٕ ییٚتٮ۪ن چھِ اَکہِ چیٖزٕچ اَسہِ وضاحت کَرٕنۍ، یُس استعمال ییٚتٮ۪تھ یَتھ چھُ، سۄ گٔے تشبیہ۔ تشبیہ کیٛاہ گٔیہِ؟ اَمیُک اَصٕل کیٛاہ چھُ لفظ؟ اَمیُک اَصٕل چھُ شبیہ۔ شیٖن، بے، یے تہٕ ہے۔ شبیہ چھُ عربی لفظ۔ یِم چھِ عربی کی سٲری لفظ گرٛامرَس منٛز اَسہِ۔ شبیہُک ترجمہٕ گوٚو فوٹو، تصویٖر، شکل، نقل تہِ وَنو۔ یہِ ہسا چھُ نقل اَمیُک۔ یہِ چھُ اَتھ تصویٖر، یہِ معنی یہِ۔ انگریزی پٲٹھۍ وَنوس فوٹوگراف، عربی پٲٹھۍ وَنوس شبیہ، اردو پٲٹھۍ وَنوس تصویٖر، فارسی پٲٹھۍ تہِ وَنوس تصویٖر، شکل تہِ وَنوس فارسی پٲٹھۍ، کٲشِر پٲٹھۍ تہِ وَنوس شکل۔ تہٕ یہِ چھُ اَمیُک ترجمہٕ شبیہُک۔ شبیہ کیٛاہ گوٚو؟ یِم چھِ اکھ چیٖز آسان اَصٕل، یہِ چھُ اَصٕل، یہِ چھُ اورِجنل گِلاس، چھُنہ؟ یہِ گوٚو اَمیُک اَصٕل۔ پَتہٕ بَناوو کاکدی گِلاس شکلہِ پٮ۪ٹھ، یعنی گِلاس ہیوٗ یِتھ پٲٹھۍ اَسہِ آسان چھُ بَنٲومٕتۍ، یِتھ پٲٹھۍ بَناوو۔ یہِ چھُ شبیہ، یہِ چھُنہٕ شبیہ کینٛہہ، یہِ چھُ اَصٕل اَمیُک۔ یِتھَے پٲٹھۍ چھُ اَسہِ یِوان یہِ شبیہ، یہِ چھُنہٕ اِنسانٕے یوت مُتعلِق، یہِ چھُ چیٖزَن مُتعلِق تہِ، یہِ چھُ جایَن مُتعلِق تہِ، یہِ چھُ زٔمیٖنہِ مُتعلِق تہِ، یہِ چھُ اِنسانَس مُتعلِق تہِ۔ شبیہ، یہِ زٔمیٖن ہسا چھُ ہُتھ زٔمیٖنہِ سۭتۍ رَلان، یہِ مکان ہسا چھُ ہُتھ مکانَس ہیوٗ، یہِ اِنسان ہسا چھُ ہُمِس اِنسانَس ہیوٗ، یہِ قلم ہسا چھُ ہُتھ قلمَس ہیوٗ۔ گوٚو، یِم تہِ چیٖز چھِ یَتھ دُنیاہَس منٛز، تِم چھِ اَصٕل تہِ تہٕ تِمَن چھُ شبیہ تہِ۔ تِمَن چھِ تصویٖر تہِ تہٕ تِم چھِ، مطلب، اورِجنل۔ أسۍ گٔے، مثلاً، أسۍ بَناوو پَنُن فوٹو، یِتھ پٲٹھۍ أسۍ تُلان چھِ فونَن منٛز۔ یُس یہِ تُل اَسہِ فونَن منٛز، سُہ چھُنہٕ اَصٕل، سُہ چھُنہٕ پَکان، سُہ چھُ شبیہ۔ یُس اَسہِ چھِ تصویٖر، اورِجنل تصویٖر خۄدایَن دِژمٕژ، تَمہِ چی ہو بہو شکل چھِ فوٹوگراف۔ فرق چھےٚ یِژٕے حظ، سُہ چھُ ممات، سُہ چھُنہٕ ہٮ۪کان حرکت ورکت کٔرِتھ کینٛہہ۔ مگر ییٚمہِ ساتہٕ وۄنۍ بیٚیِس نِش ترٛاوو، تٔمِس آسہِ یہِ اِنسان ویوٚد، سُہ دَپہِ سیوٚد، "یہِ چھُ بشیر احمدٕنۍ، یہِ چھُ بشیر احمدُن فوٹو۔" یہِ چھُ اَسہِ ارشد صٲبُن فوٹو۔ اَسہِ نہ ہُہ گوٚو، ہُتھ وَنو شبیہ، یُس یہِ فوٹو چھُ، فوٹوگراف چھُ، اَتھ وَنو تصویٖر تہِ۔ یہِ ہسا چھِ تصویٖر تٕہٕنٛز، یہِ ہسا چھِ شکل تٕہٕنٛز، یہِ ہسا چھُ تُہُنٛد فوٹوگراف۔ یِہوٚے گوٚو شبیہ۔ گوٚو یہِ اکھ اَتھ شبیہ کیٛاہ؟ یہِ چھُ اصل، یعنی لفظ اَمہِ مادُک، تشبیہ ہُنٛد مادٕ چھُ شبیہ۔ وۄنۍ چھُ سوال، تشبیہ کیٛاہ گٔے تیٚلہِ؟ چھُنہ؟ تشبیہ گٔے ؤرٕب، یہِ چھُ فعل اَمیُک۔ تصویٖر دِنۍ، فوٹو کھینچنا۔ یہِ چھُ اَتھ منٛز چھِ حرکت یِوان، یہِ ؤرٕب۔ اَکھ گوٚو ژھوٚرُے فوٹو، بیٛاکھ گوٚو اَکھ چیٖز چھُ اَتھ استعمال، فوٹو تُلُن، تصویٖر کھینچنا، یِہوٚے تشبیہ۔ یہِ گوٚو، یہِ چھُ اَتھ ؤرٕب، یہِ چھُ اَتھ فعل۔ تشبیہ چھُ فعل، شبیہ چھُ وٲڈ، شبیہ چھُ اصل چیٖز، یعنی مادٕ اَمہِ لفظُک۔ وۄنۍ چھُ سوال، وۄنۍ کۭتیاہ چیٖز یِن؟ گۄڈٕ گوٚو وۄنۍ تیٚلہِ شبیہ، گوٚو نا؟ شبیہ۔ پتہٕ گٔے تشبیہ۔ شبیہ بناوٕنۍ، شکل بناوٕنۍ، تصویٖر کھینچِنۍ، تصویٖر کانٛہہ اَتھٕ سۭتۍ بنایہِ، سۄ زٔمیٖن ہٕنٛز بنایہِ، سۄ مکانٕچ بنایہِ، سۄ شخصہٕ سٕنٛز بنایہِ، سۄ چیٖزٕچ بنایہِ۔ اَتھ منٛز چھُنہٕ اَکُے جِنس کِہیٖنۍ۔ یہِ گٔے تشبیہ۔ ییٚتٮ۪ن چھُ بورڈ کم پہم، لہذا لیکھو أسۍ الگ الگ۔ آیہِ نا زٕ، تشبیہ تہٕ شبیہ تہٕ تشبیہ۔ بیٛاکھ گوٚو ییٚمِس تشبیہ دِمو۔ چھُنہ دِنۍ کٲنٛسہِ۔ ییٚمہِ چیٖزٕچ دِمو۔ ییٚمہِ چیٖزٕچ دِمو، ییٚمہِ زٔمیٖنہِ ہٕنٛز دِمو، ییٚمہِ مکانٕچ دِمو، ییٚمِس شخصہٕ سٕنٛز دِمو۔ تٔمِس وَنان چھِ مشبہ بہ، مشبہ بہ، جس کے ساتھ تشبیہ دی گئی۔ یَتھ دِمو بیٚیِس پلیٹَس سۭتۍ تشبیہ۔ تہٕ ییٚمِس اَسہِ یہِ تشبیہ دِژ، سُہ گوٚو مشبہ بہ۔ ییٚمِس یہِ تشبیہ دِژ، ییٚمِس سۭتۍ تشبیہ دِژ۔ یہِ چھُ مےٚ پلیٹ اَتھَس منٛز، ہورٕ تھایہِ ہُہ پلیٹ اَتھَس منٛز۔ بہٕ دَپہٕ، یہِ ہسا چھُ ہُتھ پلیٹَس سۭتۍ رَلان۔ یُس ہُہ پلیٹ چھُ ہُمۍ سٕنٛدِس اَتھَس منٛز یا چٲنِس اَتھَس منٛز، یہِ چھُ مشبہ بہ، اَتھ دِژ اَسہِ تشبیہ۔ کَتھ پلیٹَس سۭتۍ؟ یُس میٲنِس اَتھَس منٛز چھُ۔ مشبہ بہ گوٚو جس کے ساتھ تشبیہ دی گئی۔ چھا؟ مشبہ بہ چھِ اَتھ وَنان۔ بیٛاکھ گوٚو ییٚمِس دِمو تشبیہ، سُہ گوٚو مشبہ، مشبہ، ژھوٚرُے مشبہ۔ جس کو تشبیہ دی گئی، ییٚمِس دِمو، ییٚمِس سۭتۍ دِمو، سُہ گوٚو مشبہ بہ۔ چھُنہ؟ یَتھ دِژ اَسہِ تشبیہ، یَتھ گِلاسَس دِژ اَسہِ تشبیہ، یہِ چھُ مشبہ۔ یعنی جس کو تشبیہ دی گئی، ییٚمِس اَسہِ تشبیہ دِژ، ییٚمِس اَسہِ فوٹو تُل، سِمِلِچوٗڈ چھِ وَنان اَتھ انگریزی پٲٹھۍ، ییٚمہِ سُنٛد اَسہِ بنوو بیٛاکھ۔ تہٕ یُس یہِ چھُ، یہِ چھُ مشبہ، ییٚمِس دِژ، ہُمِس سۭتۍ دِژٕس، ہُہ گوٚو مشبہ بہ، جس کے ساتھ، وِتھ وَن، ییٚمِس سۭتۍ دِژ اَسہِ أمِس تشبیہ۔ تہٕ یہِ چھُ ییٚمِس سۭتۍ دِژٕس، ییٚمِس دِژ۔ ییٚمِس دِژ، ہُہ چھُ مشبہ بہ۔ وۄنۍ چھُ سوال، کیٛازِ دِژٕس؟ What is the reason? اَتھ گژھِ نا وجہ آسُن۔ ہُٹہٕ مُٹہٕ ما دِمو کٲنٛسہِ تشبیہ، سُہ گژھِ نہٕ تَتھ سۭتۍ رَلُن۔ تَتھ چھِ وَنان وجہ تشبیہ۔ وجہ تشبیہ۔ ژٕ وَن حظ، کیٛازِ دِژٕتھ ژےٚ اَتھ تشبیہ؟ ریٖزن کیٛاہ چھُ اَتھ؟ اگر یہِ رَلان چھُنہٕ ہُتھ سۭتۍ، یہِ زَن آسہِ ہُمہِ نِش لۄکُٹ، یہِ زَن آسہِ ہُمہِ نِش بوٚڑ، تیٚلہِ چھُنہٕ وجہ تشبیہ باسان، تیٚلہِ چھُ فضوٗل۔ یہِ گژھِ ہو بہ ہو آسُن۔ رَلُن پوٗرٕ پٲٹھۍ۔ کَتھ منٛز آسٮ۪س رَلُن، کُس صفت آسہِ؟ چھُنہٕ سارنٕے صفتن منٛز یُس صفت یَتھ پلیٹس چھُ، اگر سُے صفت آسہِ ہُتھ پلیٹس، تَتٮ۪ن چھُ یِمن دۄن چیٖزن منٛز یِمن ہِشر۔ اَتھ چھِ وَنان کٲشِر پٲٹھۍ ہِشر، لایکنیس چھےٚ یِمن پانہٕ ؤنۍ۔ تہٕ وجہ تشبیہ گوٚو، کیٛازِ دِموس تشبیہ؟ کیٛازِ دِژٕس تشبیہ؟ What is the reason? وجہ تشبیہ گوٚو کیٛازِ، یعنی یہِ چھُ بیٛاکھ اَتھ جُز۔ بیٛاکھ گوٚو فٲیدٕ کیٛاہ چھُ اَمہِ تشبیہ ہُنٛد؟ فٲیدٕ تشبیہ۔ یعنی اگر دِژ اَسہِ تشبیہ کُنہِ چیٖزَس، اَتھ کیٛاہ فٲیدٕ چھُ؟ چھا؟ فٲیدٕ چھُ اَمہِ سۭتۍ یہِ یِوان کہِ کَتھ چھےٚ گژھان سہل سَمجھٕنۍ۔ یہِ چھُ فٲیدٕ اَتھ۔ یِہوٚے وجہ چھُ، أسۍ کَرو گَرَن ہٕنٛز کَتھ، پنٛنٮ۪ن گَرَن ہٕنٛز۔ ییٚمہِ ساتہٕ شُر چھُ وٲرۍ سُنٛد، 2 وٲرۍ سُنٛد واتان، 1.5 وٲرۍ سُنٛدُے، پَتہٕ چھِ أسۍ أمِس ترٛاوان برٛونٛہہ کَنہِ اَکھ موٚٹ پَہمَتھ کاکُد وَرُق، موٚٹ، سُہ چھُ آسان جُلدٕ، یَتھ نہٕ یہِ ژَٹہِ، ہارڈ آسان واریاہ، مگر تَتھ پٮ۪ٹھ چھِ شکلہٕ آسان بَنٲوِتھ۔ تَتھ پٮ۪ٹھ چھِ جانوَرَن ہٕنٛز شکلہٕ آسان، چھِنہ، یِم اَسہِ أنٛدۍ پٔکۍ جانوَر چھِ۔ تَتھ پٮ۪ٹھ چھِ مٮ۪وَن ہٕنٛز شکلہٕ آسان، تَتھ پٮ۪ٹھ چھِ سبزین ہٕنٛز شکلہٕ تہِ آسان۔ پَتہٕ چھِ دَہ بٲژ آسان برٛونٛہہ کَنہِ۔ أمِس چھِ وَنان أسۍ، وَن سا گاے کَتٮ۪تھ چھِ؟ أمۍ چھُ دۄن ژۄن دۄہَن چھُنہٕ یہِ وَنان کینٛہہ، مگر پَتہٕ چھِ أمِس أسۍ ہاوان گاے چھِ یہِ۔ پَتہٕ چھِ أمِس أسۍ امتحان ہٮ۪وان، بذاتِ امتحان ہیوٗ، یِم 10 بٲژ۔ ژٕ وَن سا گاے کَتہِ چھےٚ؟ سُہ چھُ تُلان اوٚنٛگُج پَنٕنۍ، ہاوان چھُ گاے۔ پَتہٕ چھُ أتھۍ پٮ۪ٹھ آسان مُرغا، سُہ چھُ ہاوان مُرغا۔ پَتہٕ چھُ أتھۍ پٮ۪ٹھ آسان بیٚیہِ کانٛہہ جانوَر، چھا؟ وۄنۍ چھِ مٮ۪وٕ اَتٮ۪تھ، مُختٔلِف مٮ۪وٕ، ژوٗنٛٹھ چھُ اَتھ منٛز، دٲن چھُ اَتھ منٛز، خربُز چھُ اَتھ منٛز، ہٮ۪نٛد وٮ۪نٛد چھُ اَتھ منٛز، یِم چھِ واریاہ مٮ۪وٕ۔ أتی چھِس یِمَن ہٕنٛز تہِ زان دِوان۔ تہٕ دۄن ژۄن دۄہَن گۄڈٕنِکٮ۪ن چھُ یہِ ہیٚچھان۔ پَتہٕ چھُ یہِ وَنان، أسۍ چھِ وَنان أمِس، "ہاو سا ژٕ خربُزا کَتٮ۪تھ چھُ؟" یہِ چھُ وَنان۔ کُنہِ ساتہٕ ہیٚکہِ ڈٔلِتھ تہِ، مگر ہاوان چھُ یہِ۔ یِتھَے پٲٹھۍ وَنوس پَتہٕ سبزی ہُنٛد، رُوانٛگُن چھُ اَتھ منٛز، وانٛگُن چھُ اَتھ منٛز، باقٕے چیٖز چھِ اَتھ منٛز۔ أتی چھِ پَتہٕ اِنسانَن ہٕنٛدۍ فوٹوگراف تہِ آسان اَتھ منٛز۔ اَکھ چھُ آسان بٕڈٕ بَنٲیِتھ، بیٛاکھ چھُ آسان جوان۔ بیٛاکھ چھُ آسان ییٚمہِ، أسۍ چھِ وَنان أمِس، "تَل سا بٕڈٕ ہاو ژٕ۔" أمِس چھُ یَکدَم چھُ یہِ بٕڈٕ سٕنٛدِ شکلہِ پٮ۪ٹھ اَتھٕ ترٛاوان۔ أمِس کیٛازِ چھِ أسۍ یہِ دِوان؟ یہِ چھا گَرَن منٛز پرٛٮ۪تھ کُنہِ جایہِ؟ اَمہِ نٮ۪بَر چھِ پَتہٕ اَنان أسۍ ربڑی چیٖز أمِس، یِم نہ پلاسٹک تِم چھِ آسان بَنٲومٕتۍ، برٛور تہِ چھُ آسان، گوٚگُر تہِ چھُ آسان۔ أمِس چھُ آسان، یہِ ہسا یہِ، مٮ۪وو منٛز تہِ۔ مٮ۪وو منٛز تہِ کانٛہہ چیٖز۔ أسۍ چھِ دَپان، یہِ گِنٛدنہٕ موٗجوٗب یہِ ہسا گِنٛدِ اَتھ، مگر أمِس چھُ ییٚمہِ ساتہٕ برٛور چھُ آسان بَنٲیِتھ، لۄکُٹ مۄکُٹ برٛور یا گوٚگُر یا کانٛہہ چیٖز، گُر تہِ چھُ آسان بَنٲیِتھ، یہِ چھُ گِنٛدان تَتھ، أمِس چھُ باسان پَتہٕ یہِ چھُ گُرِ شکل۔ ییٚلہِ پَتہٕ یہِ بوٚڑ پَہَم چھُ گژھان، پَتہٕ چھِ اَنان أسۍ آنٛگنَس منٛز أمِس لۄکٕٹ مۄکٕٹ گٲڑۍ۔ لۄکٕٹ مۄکٕٹ گٲڑۍ۔ أتی چھُ یہِ کھسان، أمِس چھُ ہینڈل، یہِ چھُ برابر ہینڈل اَتھ رَٹان، یہِ چھُ پَکناوان اَتھ۔ أمِس چھُ گاڑِ ہُنٛد أسۍ تصوُر دِوان۔ چھا؟ أمِس چھِ أسۍ دِوان سکوٗٹرُک تصوُر، أمِس چھِ أسۍ دِوان ژوٗنٛٹیُک تصوُر، أمِس چھِ أسۍ دِوان اِنسان سُنٛد، یِمَن چیٖزَن ہٕنٛدۍ، یِم چھِ سٲری فوٹوگراف، یِم چھِ سٲری تصویٖر، یِم چھِ ساری تشبیٖہ۔ چھا؟ گوٚو، أسۍ کیٛازِ أمِس یِم دِوان یِم چیٖز برٛونٛہہ کُن؟ اَکھ چھُ یہِ گِنٛدان یِمَن سۭتۍ، چھُ تَپٲرۍ تہِ فٲیدٕ، یہِ ہسا چھُ لَگان تامَتھ اُکنُے۔ اُکنُے۔ مگر بیٛاکھ خاص فٲیدٕ چھُ اَتھ منٛز، أمِس چھُ ایجوکیشن بَنان۔ یہِ چھُ لۄکُٹ مۄکُٹ ایجوکیشن سکوٗل اَتٮ۪تھ أمِس، یہِ چھُ زان کَران۔ أتی چھِ پَتہٕ أسۍ أمِس ہاوان الف۔ اَتٮ۪ن چھُ آسان انار أمِس دٲن۔ ییٚتٮ۪ن ہاوان چھُس بے، ییٚتٮ۪ن چھُ آسان بعضے بطخ بَنٲیِتھ اَتھ شکل۔ أمۍ چھَنہٕ وٕچھمٕژ ہۄ ژھرے شکلہٕ گۄڈٕ۔ پَتہٕ چھُ وَنان، "وَن سا الف سے"، یہِ چھُ ہاوان انار۔ بے سے کیٛاہ چھُ؟ یہِ چھُ اوٚنٛگُج ترٛاوان یَتھ پٮ۪ٹھ۔ اگر پَرُن تَگٮ۪س نہٕ، مگر اوٚنٛگجہِ سۭتۍ چھُ یہِ ہاوان۔ تہٕ اَڑٕ کَڑِ زیٚوِ ہٮ۪کان چھُ ؤنِتھ تہِ۔ ناو تہِ ؤنِتھ۔ یِتھَے پٲٹھۍ چھُ گژھان یہِ، وُنۍ زَن آسہِ اَسہِ انگریٖزی زان دِنۍ أمِس۔ أسۍ چھِ اَنان سُے ویوٚٹھ کاکُد، موٚٹ کاکُد، جلدٕ ہیوٗ۔ تَتھ چھُ AB لیکھِتھ آسان۔ یہِ چھُ پَتہٕ وارٕ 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 A تہِ وَنان، A چھُ یہِ، B۔ پَتہٕ چھِ أسۍ أمِس ہٮ۪وان اِمتِحان۔ ژٕ ترٛاو سا، اَسہِ ہاو سا C کَتٮ۪تھ چھُ؟ اَسہِ ہاو سا L کَتٮ۪تھ چھُ؟ اگر أمِس یہِ آسہِ جیٖنیَس بارن، جیٖنیَس بارن گوٚو یُس خۄداینٕے آسہِ اورَے تھوٚرمُت قٲبِل۔ سُہ چھُ یکدم گرٛاسپ کران۔ وۄنۍ زن آسہِ میٛٲنۍ پٲٹھۍ ڈٕڈٕ پہم، أمِس چھُ وقت لگان۔ یُس سُہ جیٖنیَس بارن چھُ آسان پیدٲیشی قٲبِل، یہِ چھُ یکدم دۄیہِ ترٛیٚیہِ، یہِ چھُ ہاوان L تہِ، یہِ چھُ ہاوان C تہِ، یہِ چھُ ہاوان A تہِ، یہِ چھُ ہاوان Z تہِ، یہِ چھُ ہاوان۔ یہِ چھُ یکدم تٔتھۍ شکلہِ پٮ۪ٹھ ترٛاوان اوٚنٛگُج یۄس یہِ ہاوان۔ بیٛاکھ چھُ ڈٕڈَے پہم آسان، مگر سُہ تہِ چھُ کینٛہہ دۄہ پتہٕ، سُہ تہِ چھُ پتہٕ ہاوان۔ میون مطلب چھُ وننُک یہِ کہِ فٲیدٕ کیٛاہ چھُ یِمن تشبیہن ہُنٛد؟ فٲیدٕ چھُ، گرس منٛز أسۍ گۄڈٕنیتھ چھِ ژھۄپہٕ کران یہِ بچہٕ، تَمہِ پتہٕ چھُ أمِس، یہِ ہسا یہِ، اکھ لۄکُٹ مۄکُٹ ادارٕ ہیوٗ، أمِس چھِ بیسک ایجوکیشن یَتھ وَنو أسۍ، بُنیٲدی تعلیٖم چھِ أمِس۔ یہِ چھُ مٮ۪وَن ہُنٛد تہِ وٕچھان، کُس مٮ۪وٕ کیٛاہ چھُ، یہِ چھُ اِنسانن تہِ وٕچھان۔ پتہٕ چھُ أمِس آسان اَتھ پٮ۪ٹھ، پتہٕ چھِ وَنان أمِس أسۍ فوٹو، ہاوان چھِس 10 بٲژَن ہٕنٛدۍ فوٹو فونس منٛز۔ فونس منٛز چھُنہ آز فونس منٛز۔ أمِس چھِ وَنان، "وَن سا 10 بٲژو منٛز یہِ"، یہِ چھُ ہاوان، یہِ چھِ موج، یہِ مٔمی، یہِ چھِ مٔمی۔ أمِس چھِ وَنان، "وَن سا یہِ فوٹو"، یہِ چھُ ہاوان، اگر بَچہٕ اوس بیٛاکھ، یہِ چھُ وَنان تُہُنٛد ناو۔ أمِس چھِ وَنان، "یہِ کُس؟" یہِ چھُ وَنان، "دادٕ چھُ یہِ۔" أمِس چھِ وَنان، "یہِ کُس؟" یہِ چھُ وَنان، "بابہٕ چھُ یہِ۔" أمِس چھُنہ ہُپٲرۍ ہُہ وٕچھمُت، یہِ چھُ رَلاوان ہو بہ ہو۔ گوٚو، اَسہِ چھُ تَران فِکرِ، یہِ چھُ گرٛاسپ کَران، یہِ چھُ ہیٚچھان۔ أمِس چھُ اَمہِ سۭتۍ بیسِک ایجوکیشن، ییٚمہِ ساتہٕ پَتہٕ یہِ سکوٗل گژھان چھُ، أمِس چھُ آسان نٮ۪صٕف ٹرٛیٖٹمٮ۪نٛٹ اَتھ بارَس منٛز گوٚمُت۔ گوٚو، یہِ گوٚو اَمیُک فٲیدَے تشبیٖہ۔ حضرت، ییٚتٮ۪تھ کوٚر مےٚ عرض گۄڈٕنٮ۪تھ کہِ اَسہِ باسیٚو کہِ یہِ لفظ مۄکلیو، تہٕ مگر ییٚتٮ۪تھ اَسہِ اِنشاء اللہ الرحمن بیٚیہِ اَتھ مولانا صٲبَن وضاحت لٲج کَرٕنۍ، تہٕ اَکہِ تشبیٖہ ہُنٛد ناو لوٚگ اَتھ کہِ تشبیٖہ۔ ییٚمہِ ساتہٕ أسۍ کُنہِ تہِ چیٖزَس چھِ دِوان تشبیٖہ، دَپان چھِ یَتھ ہسا چھِ یَتھ سۭتۍ تشبیٖہ، تہٕ یَتھ مُتعلِق مےٚ تہِ چھِ واریاہ واقعہ تہِ یاد پٮ۪وان کہِ شبیٖہ، ییٚمہِ ساتہٕ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا لۄکٕٹ ٲس گِنٛدان، تہٕ تٔمۍ بَنوو اَکھ گُر اَکھ۔ تہٕ حضوٗرو فرمووُس صلی اللہ علیہ وسلم، "اے عائشہ، کیٛاہ چھَکھ کَران؟" دوٚپنَس، "مےٚ حظ بَنوو دُلدُل۔" تہٕ حضوٗرو فرمووُس صلی اللہ علیہ وسلم، "تٔمِس آسَے پَکھٕ زٕ تہِ، تِم تہِ بَناوُس۔" تہٕ گوٚو، کوٚت، اَتٮ۪تھ چھُ اَسہِ سُہ گوٚو شبیہ۔ گژھان، یہِ گٔے شبیہ اکھ۔ شبیہ۔ دُلدُلٕچ شبیہ اکھ۔ نہ کہِ ڈونٛٹھ اوس، نعوذ باللہ، نہ، کہِ ڈونٛٹھ اوس یِم نہٕ۔ کر ژٕ کینٛہہ، سُہ اوس دُلدُل، أسۍ ہٮ۪کو نہٕ بنٲیِتھ۔ یا سُہ کوٚرُکھ توہین۔ گوٚو، أسۍ چھِ وٕنکٮ۪ن تہِ کُنہِ چیٖزس شبیہ چھِ أسۍ دِوان، کُنہِ چیٖزٕچ، کُنہِ واقعہٕچ چھِ کانٛہہ شبیہ دِوان۔ گوٚو، اَتٮ۪تھ چھُ اَمِچ تہِ اَسہِ یہِ چھُ میلان۔ یہِ اَتٮ۪ن یِوان۔ اَسہِ چھِ کَرٕنۍ کَتھ بُنیٲدی ییٚمہِ قرآن کہِ لفظٕچ۔ یہِ چھُنہ قرآنُک اکھ لفظ اکھ۔ ہُہ کوٚر اَسہِ أتھۍ پٮ۪ٹھٕے، یَتھ کیٛاہ ویلیوٗ چھُ گرٛامرٕکہِ حِساب۔ وۄنۍ پَکو أسۍ یوٚتَتھ تہٕ کَرو قرآنِ مجیدٕچ کَتھ۔ اَسہِ چھِ کَرٕنۍ قرآنِ مجیدٕچ کَتھ۔ ہُم چیٖز أنۍ اَسہِ سَمجھاونہٕ خٲطرٕ۔ تہٕ یہِ چھُ قرآنِ مجیدُک لفظ اَسہِ۔ تشبیہ ہٕنٛز چھِ کَتھ کَران۔ یُس یہِ قرآنِ مجید چھُ، اگر أسۍ یہِ غورٕ سان پَرو، فِکرِ سان پَرو، یہِ چھُ سورُے یِمنٕے قواعدن تحت۔ خواہ مذکر مونث چھُ، خواہ واحد جمع چھُ، خواہ تثنیہ چھُ، خواہ فعل چھُ، خواہ ماضی چھُ، خواہ حال چھُ، یِم چھِ۔ تہٕ پتہٕ تشبیہ خاص کر۔ أسۍ چھِ کران تشبیہ ہٕنٛز کتھ۔ ییٚمہِ ساتہٕ یہِ مُژراوو، لگ بگ چھُ سورُے قرآن تشبیہاتن اندر، کنایاتن اندر، رموزاتن اندر۔ ہُہ ٲسۍ أسۍ کران دُنیہٕچ چیٖزن ہٕنٛز کتھ، وۄنۍ کرو أسۍ ییٚمہِ قرآنٕچ کتھ۔ اگر یہِ بہٕ وۄنۍ مُژراوٕ، مگر اَسہِ چھُ ییٚتٮ۪ن دیُن أکِس یا أڑِس گٲنٛٹس منٛز واریاہ پننِس عوامس برونٛہہ کُن۔ تہٕ تبرُکن کرو أسۍ اکھ مثال پیش، مگر تمہِ برونٛہہ ونو أسۍ خۄدایس کیٛاہ ضروٗرت پیٚیہِ تشبیہ دِنۍ۔ اگر اَسہِ وۄنۍ بچس ہاوِ یِم شکلہٕ پکلہٕ، أسۍ چھِ ہاوان یا تہٕ کرِ یہِ ژھۄپہٕ، بیٚیہِ گژھِ زان ہِش۔ مگر خۄدا یُس ساروی کھۄتہٕ بوٚڑ طاقت چھُ تہٕ یہِ چھُ ساروی کھۄتہٕ بوٚڑ کلام تُہُنٛد، اتھ منٛز کیٛازِ ضروٗرت پیٚیہِ تشبیہ؟ اتھ ونو فٲیدٕ کیٛاہ چھُ؟ فٲیدٕ۔ یُس مےٚ ووٚن وُنۍ، فٲیدٕ کیٛاہ چھُ تشبیہن ہُنٛد؟ ہُتٮ۪ن ووٚن اَسہِ، فٲیدٕ چھُ ہُمِس بچس، اکھ کرِ یہِ ژھۄپہٕ، بیٚیہِ گِنٛدِ یہِ، بیٚیہِ چھُ أمِس بیسِک تھوڑا گژھان زان یِمن چیٖزن ہُنٛد، چھُنہ؟ ییٚتٮ۪تھ چھُ مطلب اللہ تعالیٰ ہس، میانٮ۪ن بندن گٔژھ میٲنۍ کتھ ترٕنۍ فکرِ، یعنی خۄداے سٕنٛز کتھ ترٕنۍ فکرِ۔ تہٕ فرمووُکھ، الدنیا بالمثال، یہِ چھِ عربی کہاوت۔ یِتھ پٲٹھۍ پرٛٮ۪تھ کُنہِ زبٲنہِ منٛز چھِ کہاوتہٕ، تِتھَے پٲٹھۍ چھِ عربی۔ الدنیا بالمثال، دُنیہُک نہ سا یِیو نہٕ تۄہہِ کِہیٖنۍ سمجھ، یوٗت کال نہٕ دُنیہٕچ مثال دِیو۔ یعنی کانٛہہ چیٖز آسہِ تۄہہِ سمجھاوُن، کانٛہہ جاے، کانٛہہ شخص، کانٛہہ چیٖز، تَتھ ہسا ہیٚکِو تُہۍ مثالہِ سۭتۍ سمجھِتھ۔ ہُمِس، ییٚمِس یہِ مثال دِیِو، تٔمِس چھُ یکدم یِوان ذہنَس منٛز، آ، سُہ چھُ تیُتھ، سُہ چھُ یُتھ۔ تہٕ یہِ چھُ وَنان الدنیا بالمثال۔ یہِ چھُ قرآنِ مجیٖد۔ ییٚلہِ أسۍ یہِ مُژراوو، یَتھ منٛز چھِ تشبیہات، چیٖزَن ہٕنٛز چھِ، جایَن ہٕنٛز چھِ، جانوَرَن ہٕنٛز چھِ، بَڑٮ۪ن بَڑٮ۪ن لۄکٹٮ۪ن چیٖزَن ہٕنٛز تہِ چھِ تہٕ بَڑٮ۪ن چیٖزَن ہٕنٛز تہِ چھِ۔ مطلب، أسۍ پرٛژھو خۄدایَس، اگر یہِ کلام اللہ چھُ، اگر یہِ چون کلام چھُ، تیٚلہِ کیٛازِ دِوان، تیٚلہِ کیٛازِ چھِ یَتھ منٛز تشبیہ؟ سُہ وَنہِ تورٕ، اے میانہِ بندٕ، مےٚ چھَنہٕ تشبیہ ہُٹہٕ مُٹہٕ دِژمٕژ کینٛہہ، بہٕ چھُس حکیٖم خۄدا۔ مےٚ ہا دِژ چانہِ خٲطرٕ یِم تشبیہ، مےٚ ہا دِژ چانہِ خٲطرٕ یِم رموزات۔ بہٕ دَپَس یورٕ، مےٚ کیٛاہ ضروٗرت چھُ؟ سُہ دَپہِ تورٕ، ژےٚ چھے تران اَمہِ سۭتۍ کَتھ اَصٕل پٲٹھۍ فِکرِ۔ اگر نہ یِم تشبیہ بہٕ دِمہٕ ہا، ژٕ ما کَرٕہَکھ گرٛاو مےٚ، ہتا مےٚ نہ تٔر نہٕ یہِ کَتھ فِکرِ۔ مگر ژےٚ تھاوَے نہٕ بہٕ کُنہِ قٕسمُک کلام کرنُک گُنجٲیِش، نہ جرح کرنٕچ گُنجٲیِش، ییٚلہِ ژےٚ بہٕ تِمن چیٖزن ہٕنٛز مثال چھُسے یَتھ منٛز دِوان، یِم ژےٚ أنٛدۍ پٔتِس منٛز چھِ، یِم ژےٚ پننِس ماحولس منٛز چھِ، یِم ژےٚ پننِس گرس منٛز چھِ۔ حضرت، ییٚتٮ۪تھ ووٚن مولانا صٲبن کہِ أسۍ ییٚلہِ یہِ قرآنِ مجیٖد مُژراوان چھِ، قرآنِ مجیٖد وٕچھان چھِ کہِ یہِ چھُ سورُے لگ بگ تشبیہاتن منٛز، اِشارن منٛز، مثالن منٛز۔ تہٕ ییٚتٮ۪تھ یژھاو أسۍ بوزٕنۍ کہِ کیٛازِ، أسۍ ییٚلہِ، مےٚ کوٚر گۄڈٕنٮ۪تھٕے عرض یا بہٕ چھُس پٔتمٮ۪ن پروگرامن منٛز تہِ وَنان کہِ سون یُس ییٚتٮ۪تھ مقصد چھُ، مولانا صٲب کُنہِ کَتھِ پٮ۪ٹھ چھُ یژھان اَتھ مُژراوُن کانٛہہ کَتھ، تہٕ یہِ چھُ اَتھ روٗٹ لیولہِ پٮ۪ٹھ گژھان، یعنی یہِ گٔژھ پوٗرٕ پٲٹھۍ یِنۍ سمجھ۔ تہٕ بہٕ چھُس منٛزٕ یہِ 1 مِنٹ تۄہہِ یا اوٚڑ مِنٹ تۄہہِ کُن نِوان کہِ بہٕ چھُس ذہن تُہُنٛد اَنان یِکُن کہِ بور ہیوٗ ما گوٚو تۄہہِ، نِندٕر ہِش ما کھٔژ، تہٕ اَمہِ مۄکھٕ کہِ أسۍ بوزہاو یہِ قرآنِ مجیٖد کہِ حوالہٕ کہِ یہِ اکھ ٲس مثال۔ اکھ مثال کرو أسۍ کوٗشِش ییٚتٮ۪تھ پیش کرنٕچ قرآن کہِ حوالہٕ۔ اکھ کیوٚما اکھ چھُ، یُس اَسہِ سٲنِس ماحولَس منٛز چھُ، تٔمِس چھِ وَنان عنکبوٗت عربی پٲٹھۍ۔ عنکبوٗت۔ کٲشِر پٲٹھۍ چھِ وَنان أمِس زَلُر۔ زَلُر۔ سپایڈر، SPIDER۔ مٔکڑی، مٔکڑا، یَتھ وَنو أسۍ اُردو پٲٹھۍ۔ عنکبوٗت۔ عنکبوٗت چھُ نوزُک اکھ کیٖڑا اکھ، ییٚمِس زنٛگہٕ زیچھِ چھِ مگر نوزُک۔ پرٛٮ۪تھ کٲنٛسہِ چھُ گرٕ، جانورن چھِ ٲدۍ، اِنسانن چھِ گرٕ، چاروایَن تہِ چھِ گرٕ، چھا؟ سُہ چھُنہٕ کانٛہہ چیٖز دُنیاہَس منٛز ییٚمِس نہٕ خواہ تِم واجہِ وَنو، خواہ تِم جایہِ وَنو، خواہ تِم ٲلۍ وَنو، خواہ تِم کیٛاہ وَنو۔ پرٛٮ۪تھ کُنہِ چیٖزَس چھُ خۄدایَن تھوٚومُت پَنٕنۍ روزَن جاے، گرٕ پَنُن۔ مسکن اکھ۔ تہٕ ییٚلہِ أسۍ زلرِ سٕنٛز جاے وٕچھو، یہِ کَتھ منٛز، یہِ چھُ پانے یکدم سیکنڈن منٛز چھُ یہِ زال تراوان۔ سۄ چھِ آسان ساروی کھۄتہٕ زٲیِج پنداو نِش، پندایہِ کھۄتہٕ تہِ زٲیِج۔ ٲیُل چھُ شُمار روٚستُے۔ سُہ چھُ کُلۍ گنجرس منٛز کُنہِ جایہِ، معموٗلی آسان کُلۍ یورٕ، تٔتھۍ سۭتۍ چھُ واٹان سُہ ہورٕ تہِ یورٕ تہِ، یِتھ پٲٹھۍ تہِ دولہٕ تہِ سٮ۪د تہِ۔ یہِ چھِ أہنٛز جاے۔ اتھ ونان زلرِ اول، ونو اتھ زلرِ سٕنٛز جاے۔ یہِ چھُ حقیٖر چیٖز اکھ، بظٲہِر مےٚ باسان ساروی کھۄتہٕ حقیٖر چیٖز اکھ۔ امہِ حقیٖر چیٖز کہِ حوالہٕ چھُ اکھ سوٗرٕ اکھے، سورہ عنکبوت۔ یعنی اتھ زلرِ سٕنٛدِس ناوس پٮ۪ٹھ چھُ اکھ مُکمل سوٗرٕ، یتھ سورہ عنکبوت چھِ ونان۔ کٲشِر پٲٹھۍ ونو زلرِ سُنٛد سوٗرٕ یا زلرِ سوٗرٕ، زلرِ سوٗرٕ۔ تہٕ یہِ کوٗتاہ سونٛچٕنۍ لایق کتھ چھےٚ، اکھ قرآنِ مجیٖد مُقدس کِتاب، پتہٕ أہنٛدِس ناوس پٮ۪ٹھ، حالانکہِ تتھ چھنہٕ عنکبوتٕچ یٲژ دٔلیٖل کینٛہہ، عنکبوتٕچ تہِ چھےٚ اکھ دٔلیٖل تتھ منٛز، تتھ منٛز چھِ باقٕے دٔلیٖل تہِ، باقٕے آیات تہِ، مگر ناو تھوٚوُس عنکبوت۔ یہِ چھا سمجھٕنۍ لایق اَسہِ کِنہٕ کِہیٖنۍ؟ وۄنۍ وٕچھو اتھ سوٗرس منٛز یتھ یہِ عنکبوت تھاو، اتھ منٛز کۄس دٔلیٖل چھےٚ سۄ یۄس سانہِ خٲطرٕ چھِ، ییٚمہِ سۭتۍ اَسہِ فٲیدٕ واتہِ، سُہ گوٚو وجہ تشبیہ۔ تہٕ فرمووُکھ یہِ دُنیا سمجھاونہٕ خٲطرٕ اللہ تعالیٰ دَپان، یُس ہسا یہِ دُنیا چھُ، 18,000 عالم، آسمان، زٔمیٖن، واے، یہِ ووٚنُکھ کمثل عنکبوت، کمثل عنکبوت۔ یہِ ہسا چھِ زلر ہیوٗ، کیٖپ آو ییٚتٮ۪تھ۔ یعنی اس پوری دنیا کی مثال، ییٚمہِ سارے آسمان چھِ یِوان اَتھ منٛز، یہِ ہسا چھُ عنکبوت ہیوٗ۔ حالانکہِ یہِ چھُنہٕ رلٲنی کَتھ۔ ستھ آسمان، نو زٔمیٖن، پہاڑ چھِ، چاروٲے چھِ، اِنسان چھِ، بلڈنگہٕ چھِ، تعمیٖرات چھِ، سرکٲرۍ ہاوُس چھِ، یِم چھِ 20 پوہر، کٔدٕل چھِ، ما تہٕ یورٕ نِمو زلُر۔ زلٕے زل۔ یہِ أسۍ بنوو تُہنٛدِ اَمہِ سمجھاونہٕ خٲطرٕ، یہِ نیٖتو زلرِ سُنٛد، ییٚکیٛاہ یہِ۔ یہِ چھُنہٕ کِہیٖنۍ۔ ما چھُ یہِ کِہیٖنۍ؟ اَتھ ووٚنُکھ، یُس ہسا یہِ دُنیا چھُ، زَن تہِ چھُ یہِ زلُر۔ بظٲہِر چھُنہٕ واٹھ کھٮ۪وان کِہیٖنۍ۔ کیٛازِ؟ کُجا پہاڑ تہٕ کُجا یہِ، کُجا آسمان، کُجا زٔمیٖن، کُجا کُلۍ کٔٹۍ چھا، کُجا بَجہِ بَجہِ فلک بوس محلات تہٕ مکانات۔ تَتھ بجایہِ ما چھُ رَلان؟ وۄنۍ وٕچھو أسۍ وجہ تشبیہ، یُس مےٚ ٲدۍ کوٚر بیان۔ اَسہِ چھُنہ وٕچھُن کیٛازِ دِژٕکھ تشبیہ۔ کتھ بارس منٛز چھُ دُنیا رلان یتھ سۭتۍ؟ کتھ بارس منٛز چھُ سانٮ۪ن آسمانن ہٕنٛز دٔلیٖل، تارک تہٕ آسمان، زٔمیٖن وغٲرٕ، سورُے کینٛہہ یہِ دُنیا چھُ ماسِوا خۄدا؟ تتھ کیٛازِ ووٚنُکھ؟ اتھ چھِ ونان وجہ تشبیہ۔ یہِ گژھِ نا سوال پٲدٕ؟ سوال ہیٚکہِ سٹوڈنٹ کٔرِتھ، یہِ نے رلان چھُنہٕ، یہِ نے ہیٚچھنٕے چھُنہٕ، یہِ نے کِہیٖنۍ چھُنہٕ، ییٚکیٛاہ یہِ پھُٹ، یتھ لٲج مےٚ، یہِ مۄکلیو۔ تہٕ آسمان کتہِ چھُ رلان یتھ سۭتۍ؟ زٔمیٖن کتہِ چھِ؟ پہاڑ کتہِ چھِ رلان یتھ سۭتۍ؟ مگر یہِ مثال کُس دِوان؟ یہِ چھُ خۄدا تعالیٰ دِوان۔ تہٕ خۄدا چھُ خۄدایی۔ تیٚلہِ چھُنہ، اگر یہِ رلہِ نہٕ کُنہِ چیٖزس سۭتۍ خۄداے سٕنٛدِس، تیٚلہِ چھُنہٕ کلام اللہس یِوان نۄقُص اکھ۔ مگر اتھ ما چھُ نۄقُص؟ لہذا وٕچھو وۄنۍ، what is the reason کہِ أکِس دُنیاہس چھُ دِوان ایز سپایڈر، یہِ whole world is like a spider۔ یہِ سورُے دُنیا چھُ زن تہِ زلُر تہٕ زلرِ سُہ زال۔ وۄنۍ وٕچھو کتٮ۪تھ چھُ یہِ رلان یہِ دُنیا۔ تہٕ ییٚتٮ۪ن یہِ دُنیا چھُ، اللہ تعالیٰ ونان پتہٕ کمثل عنکبوت۔ پتہٕ ونان چھُ یہِ اتخذ بیتا، یہِ عنکبوت ہسا چھُ گرٕ بناوان۔ بیتا، بیت گوٚو گرٕ، أمۍ بنوو گرٕ اکھ، یہِ گوٚو گرٕ اُہُنٛد یہِ پانہٕ۔ مگر یُس یہِ گرٕ اُہُنٛد چھُ، اتھ ووٚن اللہ تعالیٰ ہن، ان اوہن البیوت۔ بے شک چھُ یہِ زلرِ سُنٛد گرٕ ساروی گرو منٛزٕ کمزور تریٖن گرٕ، نوزُک تریٖن گرٕ، ؤسِتھ تریٖن گرٕ۔ یُس یہِ اوہن چھُ، یہِ چھُ سپرلیٹو ڈگری۔ اوہن، اصلی چھُ وہن، واو ہے نون۔ وہن گوٚو کمزور تریٖن۔ اتھ ونو انگریزی پٲٹھۍ سمپلسٹی۔ مگر ییٚلہِ اتھ او آو، اوہن، یہِ گوٚو ساروی کھۄتہٕ کمزور، یعنی ویٖکیسٹ گرٕ یُس چھُ یتھ کایناتس اندر، سُہ چھُ زلرِ سُنٛد۔ تمہِ پتہٕ تہِ چھُنہٕ وُنہِ اسہِ باسان یہِ چھُ رلان کایناتس۔ یورٕ نِمو أسۍ، اگر یہِ ویٖکیسٹ چھُ، دُنیا چھُنہٕ ویٖکیسٹ۔ آسمان ما چھُ یِوان اتھ منٛز ویٖکیسٹ؟ پہاڑ ما چھُ یِوان؟ پہاڑ کُجا، پہاڑ کُجا جایہِ؟ تیٚلہِ کَتٮ۪ن چھُ رَلان یہِ کمثل العنکبوت؟ خۄدا چھُ وَنان، زَن تہِ چھُ یہِ دُنیا چھُ زَن تہِ عنکبوت، یعنی زلرِ سُنٛد گرٕ۔ اتخذت بیتا، ییٚلہِ زلُر گرٕ بناوان چھُ، زلرِ اول۔ اوہن البیوت، بیوت، یِم تہِ کائناتس منٛز جایہِ چھےٚ، بیوت گوٚو جمع گرن ہُنٛد۔ خواہ تِم انسانن ہٕنٛز جایہِ چھےٚ، خواہ تِم کٔدل چھِ، خواہ تِم آسمان چھِ، خواہ تِمو ساروی منٛزٕ چھےٚ نوزُک تریٖن گرٕ زلرِ سُنٛد گرٕ۔ یورٕ چھُ زلرِ سُنٛد گرٕ، یہِ چھُ یہِ نوزُک تریٖن، یہِ مون اَسہِ۔ مگر ظٲہری عقل چھَنہٕ مانان کائنات چھِ عٲج۔ چھَنہ؟ اَسہِ کوٗتاہ چھُ وۄنۍ سونٛچُن، یہِ کیٛاہ دٔلیٖل چھِ تیٚلہِ؟ خۄدایَس کیٛاہ چھُ، سُہ کیٛاہ یَژھان چھُ اَسہِ نِش؟ اَمہِ تشبیٖہ ہُنٛد ریٖزن کیٛاہ چھُ؟ What is the reason? أتھۍ وَنو وجہ تشبیٖہ۔ پَتہٕ وٕچھو فٲیدَے تشبیٖہ۔ اَسہِ کیٛاہ یی فٲیدٕ؟ ییٚتٮ۪ن دُنیا چھُ فٲنی، دُنیا چھُ ناپایدار۔ اگر ییٚژھِ خۄدا تعالیٰ سیکنڈن منٛز تہِ کِہیٖنۍ آسہِ نہٕ۔ أمِس اِنسانَس چھُ دراصل خۄدا وَنان، ژےٚ کَتھ پٮ۪ٹھ چھُے نَشہٕ؟ ژےٚ چھا ستھ پور بِلڈِنٛگ بنٲومٕژ؟ ژےٚ چھِ یہِ زٔمیٖن ہے مٔلۍ ہیٚژمٕژ، ژےٚ چھا گاڑٮ۪ن ہُنٛد بوج، ژٕ چھُکھا سرٛنٛڈٕ ہیوٗ مۄہنیوٗ؟ ژٕ چھُکھا سرٛنٛڈٕ ہیوٗ مۄہنیوٗ؟ ژٕ چھُکھا پہلوان پانَس وَنان، چھُنہ؟ اے اِنسانا، ژٕ سونٛچ وارٕ، چٲنۍ مِثال چھےٚ صرف زلرِ سُنٛد اول۔ ژےٚ نِش چھُکھ نہٕ کِہیٖنۍ۔ اکھ سیکنڈ گژھِ، موہ ہٮ۪کَکھ نہٕ وٲمِتھ۔ اکھ سیکنڈ گژھِ، حرکت ہٮ۪کَکھ نہٕ کٔرِتھ، محتاج بنکھ اورٕ یورٕ پھِرنہٕ خٲطرٕ، محتاج بنکھ۔ اَمہِ برونٛہہ اوسُکھ پہلوان، سیکنڈ گوٚو، ژےٚ چھُے وۄنۍ آپراوان، ژٕ چھُکھ نہٕ، زلُر ہیٚکہِ توتہِ پٔکِتھ اورٕ یورٕ، چھا؟ سُہ ہیٚکہِ نا اَکہِ جایہِ پٮ۪ٹھ بیٚیہِ، مگر ژٕ ہیٚکَکھ نہٕ، زلُر ہیٚکہِ اَکہِ آنٛگنہٕ منٛز گٔژھِتھ بیٚیِس آنٛگنَس منٛز، ژٕ ہیٚکَکھ نہٕ وُڑنہِ تَلہٕ کِہیٖنۍ کٔرِتھ، ژٕ چھُکھ وٕچھان صرف، ژٕ چھُکھ محتاج۔ اَتھ لٔگۍ نہٕ سیکنڈ کینٛہہ، یِم حال چھِ اَسہِ وٕچھمٕتۍ۔ گوٚو، اَسہِ توٚر اَمہِ سۭتۍ فِکرِ، اِنسانَس چھُ دراصل خۄدا یَژھان وَنُن، یہِ نہ ژےٚ گُمنڈ گژھِ، یہِ نہ ژےٚ تکبر گژھِ، چون یہِ سورُے کینٛہہ چھُنہٕ کِہیٖنۍ۔ وۄنۍ کَتھ سۭتۍ دِژنَس مِثال؟ ژٕ وٕچھُکھ زلرِ سُنٛد اول۔ ییٚلہِ زلُر چھُ کُنہِ جایہِ بَناوان، أسۍ چھِ تَپٲرۍ پَکان، سُہ چھُنہ اَسہِ بٕتھِس لاران، واریاہَن اَسہِ مۄکلان چھُ أتھۍ سۭتۍ، سُہ چھُ بٕتھِس، حالانکہِ اَسہِ چھُنہٕ پَتہ آسان اَتٮ۪ن چھُ اول، أسۍ چھِ پَکان معموٗلی، سُہ چھُنہٕ کُنے روزان۔ گوٚو، خۄدایَن دِژ نہٕ یہِ زلرِ سٕنٛدۍ یِم صفات چھِ، تِم چھِنہٕ سٲری دُنیاہسٕے، مگر اکھ صفت یُس زلرِس چھُ، سُہ گوٚو ناپایدٲری تٕہنٛدِس گرس۔ تَتٮ۪ن چھُ رلان أتھۍ تٔمِس سۭتۍ ناپایدٲری حساب۔ بہٕ چھُس کَتھ کران، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ کٔرِتھ۔ بہٕ چھُس کُرسی پٮ۪ٹھ بِہِتھ، بہٕ ہٮ۪کہٕ بۄن گٔژھِتھ۔ وۄنۍ ہیٚکہٕ نہٕ بہٕ کینٛہہ۔ یعنی زلُر پَکہِ توتہِ اورٕ یورٕ، زلُر گژھِ اورٕ یورٕ۔ زلُر اگر أسۍ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ ژھٕنون دارِ کِنۍ، یہِ گژھِ بیٚیِس جایہِ، مگر یہِ چھُنہٕ کِہیٖنۍ۔ گوٚو ییٚلہِ سَنو زلرِ سٕنٛدِ کھۄتہٕ تہِ چھُ یہِ بدتر۔ أسۍ کَرہو بیٚیہِ اَتھ سۭتۍ توجہ، مگر ییٚتٮ۪ن سٲنۍ بوزَن وٲلۍ زیٖرَکھ چھِ، یِم چھِ عٲلِم، یِم چھِ ادیٖب۔ مےٚ باسان ییٖژ تہِ ٲس نہٕ مےٚ زیادتی کَرٕنۍ اَتھ وَننَس منٛز۔ تِمَن توٚر فِکرِ کہِ کَتٮ۪ن چھُ رَلان یہِ قرآنِ مجیٖدَس منٛز یہِ زلرِ سٕنٛز دٔلیٖل۔ کمثل العنکبوت، اے اِنسان، چٲنۍ مِثال چھےٚ عنکبوت سٕنٛز، زلرِ سٕنٛز۔ اتخذت بیتا، وٕچھ زلرِ سُنٛد گرٕ، ییٚلہِ سُہ گرٕ بناوان چھُ۔ اوہن البیوت، ان اوہن البیوت، ساروی کھۄتہٕ نوزُک تریٖن۔ ژٕ مان پانس یی، ژٕ مان پننہِ بلڈنگ یی، ژٕ مان گُرٮ۪ن گُپن یی پنٕنۍ، ژٕ مان بوٚڑ بارٕ جہاز چھِ یی، ژٕ مان آسمان تہِ چھُ یی۔ ییٚتٮ۪ن آسمانن ہٕنٛدۍ دٔلۍ چھےٚ چھلہِ چھلہِ وسان۔ تہٕ غرض کائناتٕچ مثال، کل من علیہا فان۔ تتٮ۪تھ چھِ أسۍ رلان یتھ نوزُک تریٖن زلرِ سٕنٛز ٲلِس۔ اکھ گوٚو وجہ تشبیہ، گوٚو ییٚتٮ۪ن أسۍ کمزور تریٖن چھِ پتہٕ، یعنی کِہیٖنۍ چھِنہٕ أسۍ۔ امہِ سۭتۍ چھُ مدٕ وسان۔ فٲیدٕ وٕچھو وۄنۍ کیٛاہ آو۔ فٲیدٕ وٕچھو اَسہِ اِنسانَس، اگر برونٛہہ کنہِ ٲسۍ زٔمیٖن کھارا، گُرۍ گُپن، گاڑِ چھےٚ، پانہٕ چھُ بہادُر پَکان، أمِس چھُ گُمنڈ گژھان۔ ہے، مےٚ کُس پوش؟ بہٕ کیٛاہ مانہٕ غریٖبَس؟ مگر ییٚلہِ یہِ قرآن پَرِ، پَتہٕ آسٮ۪س یَتھ پٮ۪ٹھ نظر تہٕ پَتہٕ کَرِ تفکُر، یہِ آسہِ نر، أمِس آسَن سٲری چیٖز، مگر یہِ آسہِ نرم، یہِ آسہِ توبہٕ تقصیٖرَس منٛز، یہِ وَدِ پرٛٮ۪تھ ساتہٕ، پاک پروردگارا پننہِ قہرٕ نِش رٔچھزٮ۪م، پاک پروردگارا یہِ نہٕ مےٚ زلرِ اول گژھِ۔ أمۍ سۭتۍ نرم۔ یہِ گوٚو فٲیدٕ تشبیہ، ہُہ گوٚو وجہ تشبیہ، ناپٲیدٲری۔ وۄنۍ چھُ سوال، تشبیہ کس دِژٕکھ تہٕ کٔمِس سۭتۍ دِژٕکھ؟ سٲرسٕے دُنیاہَس دِژٕکھ تشبیہ، یہِ گوٚو مشبہ۔ یُس نا أسۍ وَنان مشبہ، یہِ کس دِژٕکھ تشبیہ؟ اَسہِ، دُنیاہَس۔ کس دِژٕس؟ زلرِ سۭتۍ۔ سُہ گوٚو مشبہ بِہ۔ گوٚو سٲرسٕے کائناتس آو ہِشر دِنہٕ۔ اتھ وَنو کٲشِر لفظ ہِشر۔ لایکنیس۔ یہِ سورُے دُنیا چھُ likeness as spider. Like spider, مانندِ عنکبوت، مانندِ ثبوت، زن تہِ چھُ، کٲشِر پٲٹھۍ زن تہِ چھِ أسۍ زلرِ زال۔ أسۍ چھِ زَن سٲرٕے کائنات ہو بہ ہو زلرِ سُنٛد اول، یعنی سٮ۪ٹھاہ ناپایدار۔ ییٚلہِ اِنسان اَتھ أکِس لفظس پٮ۪ٹھ سَنہِ، مےٚ باسان، یہِ بَنہِ ندیٖم، یہِ کَرِ توبہٕ، یہِ روزِ وَدان، یہِ روزِ فِکرِ منٛز، أہٕنٛز نٮ۪ماز گژھِ اَدٕ قبوٗل، یہِ پٔرِن پَتہٕ اَکٕے رکعت، یہِ دَپہِ خبر بیٛاکھ رکعت چھا مےٚ قٕسمَتَس۔ أمِس کَتھ پٮ۪ٹھ گژھِ گُمنڈ؟ یہِ چھُ نشہٕ والان أمِس، اگر وۄنۍ یہِ گژھِ آسُن أمِس پَتہٕ سونٛچ، یہِ گژھِ آسُن أمِس فِکر، بیٚیہِ گژھٮ۪س ہیٚرِ آسُن فضل۔ یہِ بَنہِ موم، أمِس برونٛہہ کَنہِ چھُنہٕ وۄنۍ کِہیٖنۍ کینٛہہ۔ یعنی أمِس چھُ واریاہ خۄدایَن سوٗزمُت، بنٛکہٕ چھِس، وغٲرٕ چھِس، مگر أمِس برونٛہہ کَنہِ ییٚلہِ یہِ یاد کَرِ، خۄدایا، یہِ نہٕ مےٚ زلرِ ٲلِس منٛز بوج گژھِ، مےٚ نہ چھُنہٕ ٲسِتھ وۄنۍ یہِ، مےٚ چھُ سٮ۪ٹھاہ سوٗزمُت خۄدایَن، مگر میون چھُنہٕ کِہیٖنۍ۔ بَس نہ۔ حضرت، ییٚتٮ۪تھ دِژ مولانا صٲبَن یہِ مثال عنکبوٗت زلرِ سٕنٛز۔ تہٕ واقعی ییٚلہِ غور اِنسان کران چھُ، تہٕ مگر غور کر چھُ اَسہِ یِوان کہِ ییٚلہِ مولانا صٲب وَنان چھِ، تہٕ واقعی چھِ أسۍ اوٚتَتھ واتان۔ تہٕ اللہ تعالیٰ سُنٛد گژھِ فضل آسُن تہٕ پَنُن گژھِ آسٕنۍ تھوڑا بہت کوٗشِش، محنت، سونٛچ، سَمٕجھ، تہٕ اَتھ کُن تھوڑا بہت سَنُن، تہٕ پَتہٕ چھےٚ یہِ کَتھ برونٛہہ کُن یِوان۔ تہٕ واقعی چھےٚ پٔزۍ پٲٹھۍ پھِرنہِ ہِنٛدۍ پٲٹھۍ یہِ کَتھ وَسان۔ مزید کرو وۄنۍ کتھ، ییٚلہِ یِم مثالہٕ یتھ قرآنِ مجیدس منٛز چھِ، یتھ منٛز چھِ تِم تہِ مثالہٕ یِم نہٕ أسۍ ہٮ۪کو ؤنِتھٕے۔ یعنی تِم لفظ، یہِ چھُنہ مُقدس، یتھ منٛز چھِ تِم لفظ خۄدایَن ؤنۍ، مگر أسۍ ہٮ۪کو نہٕ 10 منٛز ؤنِتھ۔ تَمہِ خٲطرٕ چھُ اَسہِ قرآن پَرُن، پَتہٕ وٕچھو کَمَن کَمَن سوٗرَن منٛز چھِ، کَمَن کَمَن آیتَن منٛز چھِ تِم لفظ یِم نہٕ أسۍ مسجدِ منٛز عامَس منٛز ہٮ۪کو ؤنِتھ۔ تَتٮ۪ن چھِ زَنہِ تہِ مۄہنی تہِ آسان یا بُزرگ چھِ آسان، یعنی تیٚلہِ چھُ بدل لہجہٕ کَرُن، بدل زبان کَرٕنۍ استعمال، نَتہٕ چھِ ٹاکار ییٚلہِ قرآن کُے لفظ تَتھ وَنو۔ حالانکہ سُہ چھُنہٕ جان، قرآن کُے لفظ گژھِ نہٕ زیادٕ جان، مگر کینٛہہ لفظ چھِ تِم أسۍ ہٮ۪کو نہٕ تِم ؤنِتھ۔ أسۍ دَپو یِم گٔے بے شعور لفظ، آسان تہِ قرآنٕکۍ۔ قرآن۔ تہٕ اَمہِ خٲطرٕ چھُس بہٕ، یِم زَن اَسہِ برونٛہہ کَنہِ بوزان چھِ، تِم کھُلٲیِن قرآن وارٕ پٔرِن، پَتہٕ وٕچھو چھِنا پٔزۍ پٲٹھۍ تِم لفظ یِم نہٕ أسۍ ماجہِ تھی تہِ ہٮ۪کو ؤنِتھ۔ حالانکہ از پَرٕنۍ چھِ، سوٗرَس منٛز چھِ پَرٕنۍ، چھُنہ پَرٕنۍ قرآن مجیدٕکۍ آداب آسان نا تِم۔ وۄنۍ چھُ گژھان سوال، کیٛازِ کٔرۍ اللہ تعالیٰ ہَن تِم لفظ استعمال یَتھ مُقدس؟ یہِ چھُ بٔڑ مُقدس کِتاب۔ اَتھ منٛز گژھِ نہٕ تِم سانٮ۪ن نظرن تل یِم زَن وَنٕنۍ لایق لفظ چھِنہٕ، تِم گژھِ نہٕ آسٕنۍ۔ مگر سُہ چھُ دَپان، یِم نہ کٔرۍ نہٕ مےٚ خۄدایہِ نجات، ہُٹہٕ مُٹہٕ بَنٲے نہٕ مےٚ یِم لفظ، یِم سٲری لفظ چھِ چانہِ سمجھاونہٕ خٲطرٕ۔ مےٚ چھِ کَتھ وَنٕنۍ، مگر چانہِ سمجھاونہٕ خٲطرٕ چھُس بہٕ اَتھ لیولہِ وَسان۔ خۄدا ٲسِتھ کہِ بہٕ چھُس چٲنۍ ماحولٕچ زٮ۪و استعمال کران۔ چٲنۍ اوٚنٛد پوٚت یۄس ژےٚ زٮ۪و چھے گرس منٛز دۄہس، سۄے زٮ۪و چھُس بہٕ چانہِ کتھ، ژےٚ کتھ فِکرِ تارنہٕ خٲطرٕ استعمال کران۔ ییٚلہِ یِمن چیٖزن ہٕنٛز نظر پیٚیہِ کٲفرن، دوٚپُکھ، اگر یہِ مُقدس کِتاب چھےٚ، تِم ٲسۍ مانان، تِم ٲسۍ دَپان، واریاہ واریاہ تہِ کرو أسۍ۔ ییٚلہِ تِمو بوٗز، یَتھ منٛز چھِ زلرِ سٕنٛز دٔلیٖل تہِ، یَتھ منٛز چھِ ریٚیَن ہٕنٛز دٔلیٖل تہِ، کیٛازِ ریٚیَن ہُنٛد چھُ اَکھ سوٗرٕ، چھُنہ، سورہ نمل، یَتھ منٛز چھِ جانوَرَن ہٕنٛز، یَتھ منٛز چھِ سورٕ سٕنٛز دٔلیٖل تہِ، یَتھ منٛز بیٛاکھ لفظ بہٕ تہِ ہٮ۪کہٕ نہٕ تِم ؤنِتھ کینٛہہ۔ ڈوٚنٛڈوٗر اَکھ ووٚتھ عربَس منٛز، یہِ ہسا چھُ وَنان اَپُز، یہِ چھِ خۄداے سٕنٛز کِتاب۔ ہے، کیٛاہ دٔلیٖل چھِ؟ خۄداے سٕنٛز کِتابہِ منٛز آسنا نۄم لفظ؟ خۄداے سٕنٛز کِتابہِ منٛز آسنا؟ نہ حظ، خۄداے سٕنٛز کِتابہِ منٛز کَتہِ گژھن؟ تیٚلہِ کِتھ پٲٹھۍ چھےٚ یہِ خۄداے سٕنٛز کِتاب؟ پریشٲنی ؤژھ عربَس منٛز۔ یِوان کانٛہہ اورٕ، ہے، تُہۍ کیٛاہ وَنان چھِو؟ اگر حظ یہِ خۄداے سٕنٛز کِتاب چھِ، یہِ چھُ وَنان یہِ پیغمبر رسول پاک، یہِ چھُ وَنان، یہِ چھُ کٲفرَن ہٕنٛز بہٕ دٔلیٖل وَنان۔ یہِ حظ چھُ وَنان، یہِ چھُ خۄدایَن ووٚنمُت یہِ کلام۔ مگر تیٚلہِ آسہِ ہا ہُہ لفظ یَتھ منٛز، ہُہ چھُ وَنان، ہے نہ حظ، سُہ کَتہِ گژھِ؟ ہاے ہاے، ہے سُہ لفظ چھَنہٕ یہِ، تیٚلہِ نَے چھَنہٕ یہِ کِتاب قرآن مجیٖد۔ اَمہِ ساتہٕ کۭژاہ پریشٲنی آسہِ صاحب صٲبَن ؤژھمٕژ، اَمہِ ساتہٕ کۭژاہ پریشٲنی آسہِ اَتھ ماحولَس منٛز سٲنِس رسول۔ بہٕ کِتھ پٲٹھۍ، بہٕ کیٛاہ وَنہٕ وۄنۍ؟ کیٛازِ زیٚوِ اوس نہ تُہٕنٛدے کھسان۔ تِم ٲسۍ دَپان، یہِ چھُ پانَے بَنان یِم دٔلیٖل، یہِ کَتہِ چھِ خۄداے سٕنٛز کِتاب؟ اگر یہِ یِمَن پانہٕ وَنہِ ہے وۄنۍ، نا، یِم چھِ خۄداے سٕنٛز کِتاب، یِم لفظ، یہِ چھِ وَنان پانَے۔ خۄدا چھُ ہیٚرِ سمیع البصیر وٕچھان، کیُتھ ماحول گوٚو اَمہِ ساتہٕ۔ تہِ چھُ رسوٗلِ پاکَس منٛز۔ ییٚلہِ جیڑٕ آو رسوٗلِ پاکَس، بہٕ کیٛاہ کَرٕ وۄنۍ؟ أڑۍ گٔے یِم، یِمو ایٖمان تہِ اوس اَڑیو اوٚنمُت، تِم تہِ گٔے اُکنُے، نہ، یہِ چھَنہٕ کِتاب، یہِ اَتھ منٛز کِتھ پٲٹھۍ آسہِ ہُہ لفظ؟ یہِ نَے أسۍ بہران چھِنہٕ وَننَس سۭتۍ، تہٕ قرآنَس منٛز کیُتھ آسہِ؟ اگر یہِ وَنان چھِ خۄداے سُنٛد کلام، تہٕ خۄداے سٕنٛدِس کلامَس منٛز آسہِ ہا یِم اَمہِ قٕسمٕکۍ لفظ، یِم نہٕ أسۍ 10 تہِ ہٮ۪کو ؤنِتھٕے۔ اُکنُے گٔے نا خلق؟ گٔے نا؟ ساروی دوٚپ نہ، وۄنۍ یِمن پکہٕ ایٖمان اوس۔ تِمو ووٚن تَمہِ ساتہٕ، یہِ چھُ خۄدایَن ووٚنمُت، اَتھ منٛز چھےٚ حکمت، اَتھ منٛز چھُ سانہِ خٲطرٕ، سۄ روٗز اَکھ دٔلیٖل، تِم ما ڈَلہٕ ہَن۔ مگر اکثر گٔے ہوکُن۔ اکثر گٔے۔ کیٛازِ سمجھاوَن وٲلۍ ٲسۍ تِمن تَمہِ قٕسمٕکۍ، یِم زَن زیٖرک آسان چھِ۔ تِم چھِ چالاک آسان۔ تَلہٕ حظ، ژٕے کر باخۄدا فٲصلہٕ۔ یہِ حظ چھُ یہِ لفظ۔ تَلہٕ حظ سیوٚد ؤنۍ زِ یہِ آسیا؟ خۄداے وَنہِ۔ ہے، نہ حظ، نہ حظ، نہ حظ۔ کۭتیٛاہ ڈٲلۍ یِمو؟ ییٚلہِ یِم حالات گٔے، اللہ تعالیٰ ہَس پیوٚو پَتہٕ پانہٕ جواب دیُن۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ مہ حظ بٔرِو پرواے، بہٕ حظ چھُس وٕچھان کیٛاہ چھُ سَپدان۔ بہٕ آسہٕ وٕچھان چٲنۍ پریشٲنی، بہٕ آسہٕ وٕچھان چانٮ۪ن یارَن ہٕنٛز پریشٲنی۔ یِم ٲس تٔمۍ سٕے یٲژ، یۄس نہ صحابن تہِ پریشٲنی۔ یِمو اَتھ ایمان اوس اوٚنمُت، یِم دَپان ٲسۍ، آ، یِم لفظ چھِ خۄداے سٕنٛدۍ لفظ۔ اَمہِ ساتہٕ کم حالات آسن گرن منٛز گٔمٕتۍ، اَمہِ ساتہٕ کم حالات آسن ٹاٹھٮ۪ن صحابہٕ صٲبن ہٕنٛدۍ گٔمٕتۍ، تہٕ اَمہِ ساتہٕ کیٛاہ حالت آسن سٲنِس رحمت اللہ۔ واقعی حضرت، ییٚتٮ۪تھ چھُ اَسہِ یہِ کَتھ یِوان برونٛہہ کُن کہِ ییٚتٮ۪تھ اَسہِ بوٗز وٕنۍ کہِ تِم تہِ چھِ واقعی لفظ کہِ اگر تَتھ پَنُن معنی وَنو، وۄنۍ ییٚتٮ۪تھ أسۍ عربی لفظ پوٚر، یہِ چھُنہٕ اَسہِ سَمٕجھ یِوان کینٛہہ، أسۍ چھِ دَپان یہِ آسہِ ٹھیٖکٕے۔ پَتہٕ ییٚلہِ تَتھ معنی کَرو، کٲشُر ناو وَنو أسۍ تَتھ، پنٛنہِ زبٲنۍ ہُنٛد ناو وَنو، تہٕ واقعی چھُ گژھان یہِ باسان چھُ کہِ یہِ لفظ پَزِ ہے نہٕ وَنُن کینٛہہ۔ تہٕ وۄنۍ ییٚتٮ۪تھ پَتہٕ أسۍ وٕچھان چھِ کہِ کُنہِ ساتہٕ چھِ کانٛہہ مِثال یِوان، یوٚتَتھ کانٛہہ چیٖز یِوان چھُ، تہٕ اَتھ پٮ۪ٹھ چھِ أسۍ دَپان، گوٚو یُس نہٕ مےٚ باسان سونٛچنُے اَسہِ اوس کِہیٖنۍ کہِ تِم لفظ، تِم چیٖز چھِ یَتھ قرآنِ مجیٖدَس منٛز یِوان۔ تہٕ ییٚتٮ۪تھ تہٕ ییٚلہِ حظ پَتہٕ بشیٖر صٲب یِم حالات عربَس منٛز گٔے کہِ گرٕ گرٕ ہے ناے، اَسہِ تہِ نہ چھُنہٕ باسان یہِ چھُ قرآنِ مجیٖد۔ یعنی یِمو ایمان اوس لگ بگ واریاہ اعتقاد اوسُکھ، مگر تِم تہِ ڈٔلۍ۔ تہٕ قرآنن کوٚر پتہٕ فٲصلہٕ۔ اے میانیو بندو، بوٗزِو بہٕ کیٛازِ دِوان چھُس یِم مثال۔ تہٕ فرمووُکھ، اعوذ باللہ من الشیطان الرجیم، بسم اللہ۔ ان اللہ لا یستحیی، بے شک چھُنہٕ اللہ تعالیٰ منٛدچھان۔ ان اللہ لا یستحیی، لا یستحیی، یستحیی، حیا چھُنہٕ اللہ تعالیٰ ہس۔ بے شک چھُنہٕ اللہ تعالیٰ ہس حیا، یعنی سُہ چھُنہٕ شرمان، تٔمِس چھَنہٕ گال گژھان۔ ان یضرب مثلا ما بعوضۃ، ہرگاہ سُہ پننِس کلامس منٛز مٔہۍ سٕنٛز مثال تہِ دِیہِ۔ مٔہہ چھُنہٕ نیُک جانور، یہِ چھُ زلرِ سٕنٛدِ کھۄتہٕ تہِ وۄنۍ نیُک۔ یہِ پانے بوز۔ یہِ وٕچھ یِمنٕے حالاتن منٛز پتہٕ یہِ آیت، یا رسول اللہ، تُہۍ مہ بٔرِو پرواے۔ یِم حظ چھِ دَپان، یہِ شرم تہِ چھَنہٕ یِوان یَتھ قرآن، اگر یہِ قرآن، یِم لفظ چھِنہٕ، یِم ہے شرمہِ لایق یِم لفظ۔ اللہ تعالیٰ وَنان، ان اللہ، بے شک چھُنہٕ اللہ تعالیٰ، لا یستحیی، یہِ چھُ حیا منٛز درٛامُت۔ یعنی خۄدایَس چھُنہٕ حیا، سُہ چھُ بے حیا اَتٮ۪تھ، سُہ چھُنہٕ منٛدچھان۔ ان یضرب، ہرگاہ سُہ مثال دِیہِ۔ کَمِچ؟ ما بعوضۃ۔ بعوضہ، بے عین واو عو، ضاد تہٕ ہے۔ بعوضہ گوٚو موٚہ۔ موٚہ چھُنہٕ حقیٖر چیٖز، یہِ چھُ کلام اللہ۔ تہٕ اللہ تعالیٰ وَنان، اگر بہٕ یَتھ منٛز مثال دِمہٕ مٔہۍ سٕنٛز، مےٚ چھَنہٕ شرم یِوان۔ فما فوقہا، فوقہا، یا مٔہِس کھۄتہٕ بٔڑ، سۄ گٔے مٔچھ۔ خوابہ موٚہِچ مثال دِمہٕ، یُس ساروی کھۄتہٕ لۄکُٹ حقیٖر کیوٚم چھُ کیٖڑا، خوابہ تہٕ مَہہِ کھۄتہٕ بٔڑ، فما فوقہا۔ گوٚو، اَتہِ نِمو وۄنۍ مَہہِ کھۄتہٕ چھِ بٔڑ مٔچھ۔ تہٕ مٔکٕر، تہٕ موٚہ تہِ موٚکرُے۔ اگر مٔچھ گژھان چھِ سٲنِس پیالَس منٛز، أزکہِ حِسابہٕ، برونٛہہ اوس چٮ۪وان برٛونٛہِم اِنسان، بیٚیہِ اوس دَپان تَتھ دِوان تہٕ من اوسُس توتہِ یِوان، تہٕ مگر چٮ۪وان اوس، دَپان اوس، ہے، اَتھ ہسا چھُکھ ووٚنمُت یہِ بٔڑ وارٕ بٔڑ۔ أزیُک اِنسانَس اگر دۄدٕ پیالَس منٛز مٔچھ گژھِ، یا ماچھ پیالَس۔ ماچھ پیالَس منٛز یا بَتہٕ ترٛامہِ پٮ۪ٹھ مٔچھ آسہِ، مےٚ باسان، یہِ کھیٚیہِ نہٕ۔ گۄڈٕنٮ۪تھ ہیٚیہِ یہِ ساینَسَس کٲم، کہِ یہِ ہسا چھُ اِنفٮ۪کشَن آسہِ اَتھ منٛز۔ گوٚو، مٔچھ ییٚلہِ سَنو، مٔکرٕے چھےٚ، کیٛازِ یہِ چھُ مٔکرِس پٮ۪ٹھ بیٚہوان۔ یہِ چھُ مٔکرِ پٮ۪ٹھَے گژھان پٲدٕ تہِ۔ شرٛپان چھَنہٕ کینٛہہ۔ شرٛپان تہِ چھَنہٕ کینٛہہ۔ تہٕ موٚہ چھُ یہِ، یہِ چھُنہٕ کِہیٖنۍ بِچارٕ۔ تہٕ زٕ چیٖز کٔرۍ أمۍ اَتٮ۪ن اللہ تعالیٰ ہَن استعمال۔ دوٚپُن، مےٚ نَے چھَنہٕ ہَیی، مےٚ نَے چھَنہٕ شرمٕے۔ اگر بہٕ مثال دِمہٕ تُہنٛدِ سمجھاونہٕ خٲطرٕ مٔہۍ سٕنٛز یا اَمہِ کھۄتہٕ بَڑِ چیٖزٕچ، بعوضۃ فما فوقہا۔ اَمہِ پتہٕ چھُ اللہ تعالیٰ وَنان، یِمہٕ مثالہٕ دِتھ، خواہ مٔہۍ سٕنٛز یا مَچھِ ہٕنٛز، محض اَمہِ لحاظ کہِ میٛٲنۍ کَتھ گٔژھ یِمَن سمجھ یِنۍ۔ تہٕ وۄنۍ یِم میٛٲنۍ ایٖماندار چھِ، یِمو ایٚکسیپٹ کوٚرمُت چھُ چُنہٕ چراو ورٲے، تِمن نِش ییٚلہِ مٔہۍ سٕنٛز مثال چھِ واتان قرآنِ مجیدس منٛز یا مَچھِ ہٕنٛز، فَأَمَّا الَّذِينَ آمَنُوا، پس تِم لوٗکھ یِم پٔزۍ پٲٹھۍ ایٖماندار چھِ، فَيَعْلَمُونَ أَنَّهُ الْحَقُّ، تِم چھِ وَنان، یہِ چھُ صحیح، مٔہۍ سٕنٛز مثال چھِ صحیح، مَچھِ ہٕنٛز مثال چھِ صحیح۔ تہٕ بیٚیہِ پَرٕ بہٕ یہِ۔ پس ییٚلہِ مَچھِ ہٕنٛز مثال تہِ دِژ، مٔہۍ سٕنٛز مثال تہِ دِژ، پتہٕ وَنان اللہ تعالیٰ، فَأَمَّا الَّذِينَ آمَنُوا، پس میٛانیو بندو منٛزٕ میٛٲنۍ ٹٲٹھۍ ایٖماندار تہٕ رسوٗلِ پاک سٕنٛدۍ ہمدرد، تِم کیٛاہ چھِ وَنان؟ فَيَعْلَمُونَ، تِم چھِ زانان، وَنان چھِنہٕ، زانان چھِ تِم۔ یعنی تِم چھِ خاموش، تِم چھِنہٕ کَتھ کَران۔ زاننَس چھِنہٕ کَتھ یِوان کینٛہہ، وَننَس چھِ کَتھ یِوان۔ یعنی تِم چھِنہٕ لب کُشٲیی کَران۔ تُہۍ وٕچھِو، الفاظن ہٕنٛز نزاکت کیٛاہ چھِ۔ اللہ تعالیٰ ہن ووٚن نہٕ تِم چھِ وَنان یہِ چھُ صحیح، تِم چھِنہٕ وَنان یہِ چھُ صحیح، تِم چھِ زانان یہِ چھُ صحیح۔ تِمن چھُ أنٛدرٕ یہِ بِہِتھ۔ فَأَمَّا الَّذِينَ آمَنُوا، پس یِم ایٖماندار لوٗکھ چھِ پٔزۍ پٲٹھۍ، فَيَعْلَمُونَ أَنَّهُ الْحَقُّ، بے شک چھِ یہِ پٔز دٔلیٖل، یہِ مٔہۍ سٕنٛز دٔلیٖل چھِ پٔز، یہِ مَچھِ ہٕنٛز دٔلیٖل چھِ پٔز، یہِ چھِ میٛانہِ خٲطرٕ، یہِ چھِ میٛانہِ، عنکبوٗت سٕنٛز دٔلیٖل چھِ پٔز، زلرِ سٕنٛز دٔلیٖل چھِ پٔز۔ پتہٕ وَنان، فَأَمَّا الَّذِينَ كَفَرُوا، وۄنۍ یِمو ایٖمان چھُنہٕ اوٚنمُت، یا اوٚنمُت چھُکھ تہٕ گاڈٕ اوٚدُر ایٖمان چھُکھ اوٚنمُت، اوٚنمُت چھُکھ تہٕ زبٲنۍ سۭتۍ اوٚنمُت چھُکھ، قولہٕ فعل چھُکھ نہٕ ایٖمانس أنٛدرٕ نیٚبرٕ ہی کینٛہہ۔ فَيَقُولُونَ، تِم چھِ وَنان، اَتھ یِمن دۄن لفظن کرو أسۍ پتہٕ تہِ۔ تِم چھِ وَنان، ہُتٮ۪ن ووٚنُکھ، تِم چھِ زانان۔ ایٖماندار میٲنۍ چھِ، تِمن چھُ پوٗرٕ یقیٖن، تِم چھِ لب کُشٲیی کران، تہِ چھِنہٕ تِم کران۔ مَچھِ ہٕنٛز دٔلیٖل پٔر تِمو، یہِ چھُ صحیح، شک چھُنہٕ کھالان۔ مٔہۍ سٕنٛز دٔلیٖل پٔر یا باقٕے چیٖزن ہٕنٛز دٔلیٖل۔ فَأَمَّا الَّذِينَ كَفَرُوا، یِمن نہٕ وۄنۍ مانان چھِ یا مانُن چھُکھ، فَيَقُولُونَ، تِم چھِ وَنان، مَاذَا أَرَادَ اللَّهُ بِهَذَا مَثَلًا، اما خۄدایَس کیٛاہ ضروٗرت پیٚیہِ یہِ مثال دِنۍ؟ یہِ مٔہہ چھُ، أمِس کیٛاہ ضروٗرت پیٚیہِ قرآنِ مجیدس منٛز یہِ اَنٕنۍ؟ یہِ مٔہہ چھےٚ، یہِ زلُر چھُ، یہِ وُلٹہٕ لفظ چھُ، یہِ باسان چھُ خراب لفظ، یِم چھِ کٕٹھ کڑان۔ مَاذَا أَرَادَ اللَّهُ، ارادہ گٔے خۄدایَس کیٛاہ رایا پیٚمٕژ؟ خۄدایَس کیٛاہ ضروٗرت پیٚیہِ کہِ یِتھۍ لفظ کرٕنۍ استعمال؟ یِمو کوٚر جرح۔ ییٚلہِ پتہٕ وانن پٮ۪ٹھ سمے کُنہِ جایہِ پننٮ۪ن میٖٹِنٛگن منٛز، مَاذَا أَرَادَ اللَّهُ، گوٚو یِم چھِنہ خۄدایَس چیلنج کران۔ أمِس کیٛاہ سا ضروٗرت پیٚیہِ یِمن چیٖزن ہٕنٛز مثال دِنَس؟ پتہٕ چھُ یہِ چھُ وۄنۍ سوال گژھان اَتہِ پٲدٕ، مَاذَا أَرَادَ اللَّهُ، یہِ چھُنہ سوالیہ؟ خۄدایَس کیٛاہ ضروٗرت پیٚیہِ یِمن چیٖزن ہٕنٛز؟ مگر یِم چھِ یہِ زیٚیہِ سۭتۍ وَنان۔ یُس یہِ زیٚیہِ سۭتۍ وَنُن چھُ، اَتھ چھُ سَنُن اَسہِ۔ گوٚو، یِم چھِ ڈنڈوٗرٕ دِوان، یِم چھِ گرٕ پتہٕ گرٕ پھیران، یِم چھِ وانہٕ پینجن پٮ۪ٹھ یہِ وَنان، یِم چھِ فونن منٛز یہِ ژھٕنان، ہے وٕچھ سا کیٛاہ چھُ، ہے وٕچھ سا، اکھ چھُ یہِ قرآنِ مجیٖد، بیٚیہِ وٕچھُم نۄم لفظ۔ ہے تیٚلہِ چھا یہِ مُقدس کِتاب؟ تیٚلہِ ما گوٚو یَتھ توہیٖن یَتھ کِتابہِ یِمو لفظو سۭتۍ؟ یِم چھِ پرٛپگنڈ کران۔ پرٛپگنڈ چھُنہٕ یِوان کرنہٕ خاموش، پرٛپگنڈ چھُ یِوان زبٲنۍ سۭتۍ کرنہٕ۔ یہِ چھُ گۄڈٕ کُنہِ گرس منٛز یِوان گژھنہٕ، تَتٮ۪ن سمجھاونٕچ کَتھ، پَتہٕ چھُ یِوان وانَس پٮ۪ٹھ گژھنہٕ، پَتہٕ چھُ یِوان بیٚیِس گرس منٛز گژھنہٕ، پَتہٕ چھُ یِوان بیٚیہِ، بَنیو پرٛپگنڈ، بَنیو اکھ شوش۔ خۄدایَن کٔر یِہنٛدِس اَتھ پرٛپگنڈہَس وَننہٕ، فَيَقُولُونَ، پَس یِم کٲفِر چھِ، یعنی یِم نافرمان چھِ، یِمن نہٕ یہِ مانُن چھُ، یِمن نہٕ یہِ دِلس منٛز ایٖمان چھُ، یِمو گاڈٕ اوٚدُر ایٖمان اوٚنمُت چھُ، یِم نہٕ ہمدرد رسوٗلِ پاک سٕنٛدۍ چھِ، تِم چھِ پرٛپگنڈ کران۔ گٔے نفرن دۄن، وتہِ سمکھے نفرن، اچھا، السلام علیکم۔ یہِ چھُ قرآنِ مجیٖد مُقدس، تۄہہِ بوٗزوٕ سُہ؟ تۄہہِ بوٗزوٕ تَتھ منٛز کم لفظ چھِ؟ اہن حظ، اَسہِ تہِ بوٗز۔ وۄنۍ بیٚیہِ وَنان، یہِ چھُ قرآنِ مجیٖد۔ ہُہ تہِ یِتھَے پٲٹھۍ پرٛپگنڈ چھُنہ؟ فَيَقُولُونَ مَاذَا، یہِ چھُ سوال۔ ما چھُ، یُس یہِ ما چھُ، یہِ چھُ سوالیہ۔ وَٹ یا واے؟ کیوں؟ کیا؟ مَاذَا، کیا ارادہ ہے؟ کیٛاہ دٔلیٖل، کیٛاہ ضروٗرت پیٚیہِ خۄدایَس؟ بِهَذَا مَثَلًا، یِژھ مثال دِنٕچ۔ مٔہۍ سٕنٛز مثال کیٛازِ دِتُن؟ بیٚیہِ یہِ مُقدس کِتاب چھِ۔ پھِرِ أمۍ 10-20 مِنٹَس منٛز۔ بیٛاکھ درٛاو یَپٲرۍ، بیٛاکھ درٛاو ہُپٲرۍ۔ ماحول کیُتھ گژھِ؟ یہِ چھِ اَکھ جماعت۔ پَتہٕ وَنان اللہ تعالیٰ، بہٕ وَنہٕ یِمَن جواب، مےٚ کیٛاہ اِرادٕ چھُ۔ حضرت، ییٚتٮ۪تھ آیہِ ذِکِر کہِ یِم اِنسان، یِم شخص اَتھ پٮ۪ٹھ شک ٲسۍ کران، پَتہٕ ٲسۍ وَنان، یِم لفظ کیٛازِ آے قرآنِ مجیدس منٛز؟ تہٕ مگر خۄدایَن ووٚن اَتٮ۪تھ، دوٚپُن، مےٚ چھَنہٕ کانٛہہ گال، مےٚ چھَنہٕ کانٛہہ شرم تہٕ کانٛہہ حیا اَتٮ۪تھ کہِ بہٕ ہٮ۪کہٕ کُنہِ تہِ چیٖزٕچ مِثال، مگر مقصد ہا چھُ، ژےٚ گٔژھٕے کَتھ سمجھ یِنۍ، ژٕ گوٚژھکھ اَتھ کَتھِ ژٔکِس واتُن، ژےٚ گٔژھٕے یہِ کَتھ برٛونٛہہ کُن ژیٖٹِتھ واتٕنۍ۔ تہٕ ییٚتہِ پَتہٕ وَنان اللہ تعالیٰ، مےٚ ہسا چھُ مطلب اَتھ منٛز، يُضِلُّ بِهِ كَثِيرًا، مےٚ چھُ غرض اَمہِ سۭتۍ، مےٚ چھُ وٕچھُن کۭتیٛاہ گژھن گُمراہ۔ يُضِلُّ زیادٕ سۭتۍ، يُضِلُّ بِهِ كَثِيرًا۔ بہٕ چھُس ییٚتہِ تماشہٕ وٕچھان یِمو میٛانیو مثالو سۭتۍ کۭتیٛاہ گژھن گُمراہ، گژھن گُمراہ، پرٛپگنڈ وٲلۍ گژھن۔ وَيَهْدِي بِهِ كَثِيرًا، بیٚیہِ چھُس وٕچھان کۭتیٛاہ لَبَن ہدایت۔ بنے زٕ۔ یہِ تہِ چھُس وٕچھان کۭتیٛاہو ایٚکسیپٹ، کۭتیٛاہو کوٚر یہِ ایٚکسیپٹ۔ تِمو کٔر نہٕ لب کُشٲیی، تِمو ووٚن فَيَعْلَمُونَ أَنَّهُ الْحَقُّ۔ تِمو ووٚن، یہِ چھُ صحیح۔ یہِ ووٚن خۄداے، یہِ چھُ صحیح۔ یہِ ووٚن سٲنۍ رسوٗلِ پاکن، یہِ چھُ صحیح۔ یہِ درٛاو از وجوٗدِ رحمتاً للعالمین، اَتھ چھُنہٕ شرے۔ تِمو زون، یہِ چھُ صحیح۔ لب کُشٲیی کٔرٕکھ نہٕ کُنہِ جایہِ۔ وۄنۍ یِمن مانُن اوس نہٕ، فَيَقُولُونَ، تِمو کوٚر پرٛپگنڈ۔ پتہٕ چھِ وَنان تِم، أمِس کیٛاہ پیٚیہِ مٔہۍ سٕنٛز دٔلیٖل دِنۍ؟ یہِ خۄدا وَنان چھُ، یہِ کلام اللہ چھُ، سُہ چھُ وَنان، مےٚ چھُ غرض اَمہِ منٛز، مےٚ چھِ زٕ کَڑٕنۍ نٔنۍ، گُمراہ تہٕ بیٚیہِ ہدایتہٕ وٲلۍ۔ يُضِلُّ بِهِ كَثِيرًا، بِهِ گوٚو اس سے، because of this. اَمہِ منٛز۔ اَمہِ وجہ تشبیہ، وجہ تشبیہ یۄس چھےٚ، اَمہِ سۭتۍ ہسا چھُ مےٚ غرض، يُضِلُّ بِهِ كَثِيرًا، شُمار روٚستُے میٲنۍ بنٛدٕ گژھن اَمہِ سۭتۍ گُمراہ۔ گُمراہ۔ وَيَهْدِي بِهِ كَثِيرًا، اَمے مثالہِ سۭتۍ لَبَن شُمار روٚستُے ہدایت۔ ژےٚ چھُ سمجھ یِوان جواب؟ پتہٕ وَنان، یہِ گُمراہ کُس کَرَن بہٕ؟ اَتٮ۪ن چھُ پتہٕ بیٛاکھ دٔلیٖل، یہِ گُمراہ کُس کَرَن بہٕ؟ پتہٕ وَنان، وما یضل الا الفاسقین۔ یِم گُمراہ چھِ، تِم چھِ صرف فاسق۔ فاسقین۔ وما یضل، کانٛہہ چھُنہٕ گُمراہ گژھان، یعنی کانٛہہ گوٚو نہٕ گُمراہ۔ یۄس بٔڑ جماعت گُمراہ گٔیہِ، اللہ تعالیٰ وَنان، تِم کیٛازِ گٔے گُمراہ؟ تِم چھِ فاسق۔ یعنی فاسقٕے یٲتۍ ہسا گٔے گُمراہ ایٖماندارو سۭتۍ۔ وۄنۍ چھُ سوال، فاسق کیٛاہ گوٚو؟ فاسق گوٚو یِم درٛاڑ کرن منٛز باگ، زٕ بناوان، بٲژن دۄن کڑان الگ الگ، گرن دۄن کران الگ الگ، أکِس جمٲژ کران الگ، اسلامس منٛز تراوان درٛاڑ۔ ییٚتہِ چھِ اسلامٕچ کتھ۔ یِم کتھ ؤنِتھ، یِم ہسا چھِ تِم، یِم گُمراہ گٔے، یِمو جرح کٔرۍ، یِمو پروپیگنڈا کوٚر، یِم ہسا گٔے گُمراہ۔ مگر وما یضل بہ الا الفاسقین، یِمو چیٖزو سۭتۍ ہسا گٔے گُمراہ تِمے یِم فاسق چھِ، یِہٕنٛز خمیٖر فاسق چھِ، یِہُنٛد أنٛدروٗن فاسق چھُ۔ اتھ چھُکھ نیٚبٕرۍ کِنۍ اتھ حُلیہِ مُسلمان ہُنٛد، مگر یِہُنٛد أنٛدروٗن فاسق چھُ۔ یِمن وَژھِ منٛز چھِ یہِ فساقت، یہِ فاسقنیت۔ یِم چھِ دۄن کران ژتھ، یِم چھِ وِروٕنۍ ناو کران۔ تہٕ گوٚو فاسق یُس چھُ، سُے یوت ہیٚکہِ خۄداے سٕنٛدٮ۪ن کلامن پٮ۪ٹھ جرح کٔرِتھ۔ یہِ ہسا چھُ، یہِ نسا چھَنہٕ ویان یہِ دٔلیٖل اَسہِ، یہِ نسا چھَنہٕ صحیح اَسہِ کِہیٖنۍ، یہِ نسا چھَنہٕ کیٛاہ تام۔ اللہ تعالیٰ ہن کوٚر ٹاکار فٲصلہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کیٛاہ چھُو غم، تُہۍ کیٛازِ پریشٲنی؟ یِم چھِ فاسق۔ پتہٕ حظ ہاوٕ بہٕ فاسقس کیٛاہ حظ سزا دِمہٕ بہٕ، سُہ چھُنہٕ ژےٚ اَتھِ کینٛہہ۔ بہٕ حظ وٕچھان کۭتیٛاہ چھِ فاسق۔ تٔمِس نِش چھَنہٕ گرٛٮ۪نٛد۔ بہٕ حظ وٕچھان کۭتیٛاہ کٔر ژھۄپہٕ، کۭتیٛاہ کوٚر لبیک، کۭتیٛاہ روٗدۍ اَتھ سۭتۍ، رسوٗلِ پاکَس سۭتۍ، کۭتیٛاہ دیُت حوصلہٕ اَتھ سۭتۍ، کۭتیٛاہ دِتۍ مَٹہِ مَٹہِ، ژٕ مہ حظ بَر پَرواے، کۭتیٛاہ دیُت جواب تہِ صاحب صٲبو ہُمَن، آسہِ نا دیُتمُت جواب تَمہِ ساتہٕ۔ مگر یہِ تہِ حظ چھُس بہٕ وٕچھان کَم گٔے گُمراہ، تِمَن کوٚرُن ناو فاسق۔ گوٚو فاسق یُس چھُ، أمِس چھُنہٕ مانٕنۍ دٔلیٖل کِہیٖنۍ خۄداے سٕنٛز۔ أمۍ کوٚر خۄدایَس جرح۔ چھا دٔلیٖل سیوٚد؟ أمۍ کوٚر نہ خۄدایَس۔ فاسق اِنسان چھُ، یہِ چھُ خۄدایَس کٔٹھۍ کَڑان۔ أمۍ کوٚر یَتھ کِتابہِ کٔٹھۍ، مگر ناو تھووُس نہٕ مومِن کینٛہہ، ناو تھووُس نہٕ خۄداے سُنٛد ٹوٹھ کینٛہہ، ناو تھووُس، اگر کٲنٛسہِ وَنان چھِ أسۍ ظٲہِرَن، ہے ژٕ ہسا چھُکھ فاسق، أمِس کوٗتاہ شرارت کھسہِ۔ ہے خۄداے، بہٕ کیٛاہ حظ فاسق چھُس؟ ژےٚ ہا چھِ اعمال تِتھۍ، ژٕ چھُکھ نا سۄے کٲم کَران فاسقَن ہٕنٛز۔ ہے ژٕ ہا چھُکھ فاسق گوٚمُت۔ چھا؟ تہٕ خۄدا دِیِن فاسقہٕ نِش۔ گوٚو، اَمہِ قٕسمہٕ کٮ۪ن اِنسانَن آو وَننہٕ ٹاکارٕ دٔلیٖل قرآنِ مجیدَس منٛز فاسق، یِم خۄداے سٕنٛدِس یِمَن الفاظن کٔٹھۍ کَڑان۔ ییٚمہِ کھۄتہٕ چھا مُقدس کانٛہہ؟ یہِ چھُنہ کلام۔ یوٗت مُقدس خۄداے چھُ، تیوٗت چھُ تُہُنٛد کلام تہِ مُقدس۔ کیٛازِ یہِ چھُ کلامِ الہی۔ گۄڈٕ چھُ وٕچھُن خۄداے کُس چھُ، کِہیٖنۍ سَمجھو نہٕ، پَتہٕ چھُ وٕچھُن کلام تُہُنٛد۔ ییٚلہِ یَتھ منٛز یِم لفظ چھِ تہٕ یَتھ کٔڑِکھ کٔٹھۍ، ییٚلہِ نہٕ یَتھ گوٚو تقدُسَس کینٛہہ، ییٚمیُک تقدُس ما گوٚو ختم؟ یہِ چھُ توتہِ قرآنِ مجیٖد۔ تہٕ اللہ تعالیٰ وَنان، یہِ کٔر مےٚ محض یِمن کِژھ یہِ قرآنٕچ کِتاب چھےٚ، تِہنٛدے سمجھاونہٕ خٲطرٕ چھےٚ مےٚ یِم مِثال پٲدٕ کٔرمٕژ۔ وۄنۍ یِمو نہٕ مون، یِمو کٔٹھۍ کٔڑۍ، تِم چھِ فاسق۔ وُنہِ وٲتۍ نہٕ أسۍ فخارس پٮ۪ٹھ کینٛہہ۔ تہٕ یہِ ٲس آز أزِچ وضاحت اتھ کیفس، بحیثیتِ گرامر، بحیثیتِ قواعدی صوٗرت، حرفِ تشبیہ۔ تہٕ مےٚ چھِ وۄمید، انشاء اللہ الرحمن، پتہٕ پکو أسۍ وۄنۍ اورٕ کارٕ، الف لام تُلو أسۍ پتہٕ، پتہٕ واتو أسۍ فخارس پٮ۪ٹھ۔ تہٕ پتہٕ گژھِ واضح دٔلیٖل، یہِ کیٛاہ دٔلیٖل چھِ۔ تہٕ سامعیٖن حضرات یِم اَسہِ بوزان چھِ، تِم چھِ زیٖرک، تِم چھِ دانا، تِم چھِ عٲلِم۔ اَسہِ کٔر کِتاب تہِ برونٛہہ کَنہِ پیش، تہٕ تِم ہٮ۪کَن، تِم چھِ پَران تہِ تہٕ پَرَن تہِ، پَتہٕ وٕچھَن تِم کۭتیٛاہَن چیٖزَن ہِنٛدۍ ناو چھِ، یِم نہٕ أسۍ 10 تہِ ہٮ۪کو ؤنِتھ۔ کیٛازِ یہِ چھُ محض تہٕ محض سانہِ سَمجھاونہٕ خٲطرٕ۔ السلام۔ حضرات، اَسہِ کٔر آز کَتھ یَتھ صوٗفی کَتھَس منٛز، یہِ اَسہِ اَصٕل چھُ یَتھ، سُہ گوٚو تمثیٖلِ آدم، یَتھ پٮ۪ٹھ أسۍ کَتھ کَران چھِ۔ تہٕ ییٚتٮ۪تھ آو اَسہِ پَتہٕ یہِ لفظ اَکھ الفخار، تہٕ اَمہِ کِس کیفَس مُتعلِق ٲسۍ أسۍ کَتھ کَران۔ تہٕ یَتھ منٛز اَسہِ ییٚتٮ۪تھ واریاہ مِثال آیہِ، تہٕ تِم واریاہ حقیٖر چیٖزَن ہٕنٛز، بظٲہِر یۄس مٔچھ چھِ، موٗش چھُ، باقٕے چیٖز چھِ، تہٕ یِمَن ہٕنٛز آیہِ ذِکِر۔ انشاء اللہ الرحمن، تُہۍ روٗزِو بوزان، اللہ تعالیٰ ییٚژھِن اَسہِ تہِ تۄہہِ تانٮ۪تھ یہِ اَکھ نعمت اَکھ، یۄس اَسہِ سٲنِس مولانا صٲبَس نِش انشاء اللہ الرحمن چھےٚ، یہِ چھِ أسۍ تۄہہِ برونٛہہ کَنہِ ژیٖٹِتھ ترٛاوان۔ تہٕ تۄہہِ دِیِن اللہ تعالیٰ سَمجھنُک توفیٖق، اَسہِ تہِ دِیِن اللہ تعالیٰ سَمجھنُک توفیٖق۔ تہٕ اورٕ یورٕ تھٲیِن دۄنوٕنۍ وَلَن اَسہِ وارٕ تہٕ کارٕ انشاء اللہ الرحمن۔ تہٕ بیٚیہِ کَرو یِم پروگرام، بیٚیہِ یِمو تۄہہِ برونٛہہ کُن انشاء اللہ الرحمن أکِس نٔیِس پروگرامَس منٛز۔ وٕنکٮ۪ن دِیِو اِجازت مولانا صٲبَس، مےٚ گۄناہ گارَس۔ تہٕ اَسہِ چھُ ییٚتٮ۪تھ کیمرا مین صٲب، یُس واریاہ محنت کَران چھُ، بیٚیہِ چھُ بیٛاکھ بوے تہِ اَسہِ ییٚتٮ۪تھ، وۄستاد اَکھ، ٹیٖچَر اَکھ ییٚتٮ۪تھ، واریاہ زیٖرَکھ اِنسان۔ تہٕ بہرحال، وٕنکٮ۪ن دِیِو اَسہِ اِجازت، نٔیِس پروگرامَس منٛز کَرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ السلام علیکم۔